اللہ تعالیٰ ہن چھُ اَسہِ سُہ دیٖن عطا کوٚرمُت، یَتھ دیٖنَس اندر پروردگارن تمام چیٖزن ہٕنٛز تفصیٖل چھِ بیان کٔرمٕژ۔ مُسلمانس آیہِ نہٕ کُنہِ چیٖزٕچ پرگی تھاونہٕ مسٲیلو اعتبار کینٛہہ، یہِ بہٕ فلٲنی کٲم کرٕ ہا تہٕ کِتھ پٲٹھۍ کرٕ، فلٲنی کٲم دِمہٕ ہا انجام تہٕ کَمہِ طریٖقہٕ دِمہٕ، مےٚ برونٛہہ چھُنہٕ کانٛہہ طریٖقہ کینٛہہ۔ اللہ تعالیٰ ہن چھُ اَسہِ سُہ دیٖن عطا کوٚرمُت، ہر چیٖزٕچ آیہِ تفصیٖل بیان کرنہٕ۔ اگر مُسلمان کاروبار کرِ، کِتھ پٲٹھۍ کرِ، تہٕ مسٲیِل چھُس موجوٗد، نموٗنہٕ چھُس موجوٗد۔ اگر مُسلمان نکاح کرِ، کِتھ پٲٹھۍ کرِ، أمِس برونٛٹھ کنہِ چھُ بالکل اکھ واضح روشن اکھ طریٖقہٕ حضرت رسول پاک علیہ الصلوۃ والسلامن ہُنٛد۔ یعنی غرض یِم تہِ مُسلمان کامہِ کرِ، تِمن تمام چیٖزن متعلق چھُ أمِس دیٖن مکمل رہبری تہٕ رہنمٲیی کران۔ حضرت سلمان فارسی رضی اللہ تعالیٰ عنہ اوس اَکہِ دۄہ تشریف فرما، أکۍ یہوٗدۍ دوٚپُس کہِ اے سلمان، مےٚ بوٗز تُہُنٛد نبی چھُ تۄہہِ استنجوک طریٖقہٕ تہِ ہیٚچھناوان کہِ کُکنتھ کٔرِو تُہۍ استنجا، کُکنتھ کٔرِو تُہۍ پنٕنۍ قضا پوٗرٕ۔ حضرت سلمان فارسیَن فرمووُس، یُتُے چھُنہٕ سون حبیٖب اَسہِ ہیٚچھناوان کینٛہہ کہِ تُہۍ کَتھ سایڈَس کٔرِو پَنُن تقاضہٕ پوٗرٕ، پَنٕنۍ حاجت پوٗرٕ، بلکہِ سون دیٖن چھُ اَسہِ ہیٚچھناوان، سون نبی چھُ اَسہِ ہیٚچھناوان، ییٚمہِ ساتہٕ تُہۍ استنجا نِش فارغ گٔژھِو، پَتہٕ ییٚلہِ تُہۍ ڈیلہٕ استعمال کٔرِو، کٔژ کٔرِو اور کَمہِ طریٖقہٕ کٔرِو استعمال۔ بلکہِ اَمہِ کھۄتہٕ برونٛٹھ چھِ کینٛہہ کَتھٕ فقہاء کرامو لیٚچھمٕژ کہِ اگر اکھ اِنسان سردی منٛز استنجا کرِ تہٕ کَمہِ طریٖقہٕ کرِ، گرمی منٛز کرِ تہٕ کَمہِ طریٖقہٕ کرِ۔ یہِ تمام تفصیٖل چھِ شریعتس منٛز موجوٗد۔ باقٕے مذہبن چھنہٕ یہِ تفصیٖل معلوٗم کینٛہہ، تِمن چھنہٕ پَیی نکاح کِتھ پٲٹھۍ کرو، کاروبار کِتھ پٲٹھۍ کرو، زندگی کِتھ پٲٹھۍ گُزارو، گرٕ کِتھ پٲٹھۍ اژو، گرٕ واجٮ۪ن سۭتۍ پیش کِتھ پٲٹھۍ یِمو، والدینس سۭتۍ پیش کِتھ پٲٹھۍ یِمو۔ تہٕ بس تِمن چھِ زٕ ترٛےٚ چیٖز معلوٗم، تہٕ بس یُتُے چھُ تِہُنٛد دیٖن، تَمہِ مزیٖد چھُنہٕ تِمن معلوٗم کینٛہہ۔ البتہ پروردگارن چھُ اَسہِ سُہ دیٖن عطا کوٚرمُت کہِ کُنہِ چیٖزٕچ پرگی تھٲو نہٕ پروردگارن اَسہِ کینٛہہ۔ بہرحال، یُس یہِ نکاح تہِ چھُ، یتھ نکاحس متعلق تہِ چھُ پروردگار اَسہِ مکمل رہبری تہٕ رہنمٲیی کینٛہہ قرآنی آیاتن منٛز اور کینٛہہ کوٚر بیان حضرت رسول پاک صلی اللہ تعالیٰ علیہ وسلم۔ ہر چیٖزٕچ بالکل آیہِ مکمل وضاحت کرنہٕ کہِ لڑکی کِتھ پٲٹھۍ کرِہن تلاش، کمہِ قٕسمٕچ لڑکی کرِہن تلاش، کُس لڑکہٕ کرِہن تلاش، کم خوٗبی گژھن تٔمِس لڑکس منٛز آسنہِ۔ یہِ تمام تفصیٖل چھِ نبی پاک علیہ الصلوۃ والسلام بیان کٔرمٕژ۔ حالانکہ نتہٕ گژھِ ہے نہٕ اَسہِ شریعت اتھ متعلق کانٛہہ رہبری کرُن کینٛہہ، اس لیے کہِ یہِ چھُ اکھ تقاضا۔ أسۍ چھِ سمجھان شاید دیٖن چھُ خٲلی بحث کران عباداتن سۭتۍ۔ نہ، دیٖن چھُنہٕ خٲلی بحث کران عباداتن سۭتۍ یوت کینٛہہ، دیٖن چھُ ہر چیٖزس سۭتۍ بحث کران۔ یُس سون دیٖن چھُ، یہِ چھُ ہر چیٖزس سۭتۍ بحث کران، اِنسان سٕنٛدٮ۪ن تقاضن سۭتۍ بحث کران۔ ژےٚ یِم تقاضہٕ مےٚ بٔرمٕتۍ چھِ میانہِ بنٛدٕ، تِم تقاضہٕ کِتھ پٲٹھۍ کرکھ ژٕ پوٗرٕ؟ اِنسان آو نہٕ بے یارو مددگار ترٛاونہٕ کینٛہہ۔ پروردگار فرموو، مےٚ ہسا چھُ اِنسانس اکھ تقاضہٕ أنٛدرٕ پٲدٕ کوٚرمُت۔ سُہ کیٛاہ گوٚو؟ تتھ تقاضس چھِ أسۍ شہوت سۭتۍ تعبیٖر کران۔ اگر کٲشِر پٲٹھۍ ونو، تیٚلہِ گوٚو میلان اکھ۔ مردن چھُ خواتیٖنن ہُنٛد میلان اور خواتیٖنن چھُ مردن کُن اکھ میلان۔ تہٕ أتھۍ میلانس چھِ أسۍ تعبیٖر کران شہوت سۭتۍ، یا شہوتس ونو میلان أسۍ۔ تہٕ یہِ تقاضہٕ چھُ پروردگارن ہر اِنسانس کہِ ہر جاندارس بوٚرمُت۔ یِم اِنسانو ورٲے باقٕے یِم جاندار چیٖز چھِ، تِمن منٛز تہِ چھُ یہِ تقاضہٕ، چھا کِنہٕ کِہیٖنۍ نہٕ؟ گُرۍ چھا، گُپن چھا، کٕم تہِ چھِ، پتہٕ تِمن منٛز چھُ پروردگارن یہِ تقاضہٕ ترٛوومُت۔ البتہ ہر اِنسان آو اکھ شریعتُک تہِ پابند بناونہٕ اور بیٚیہِ آو سُہ قانوٗنِ فطرتُک تہِ پابند بناونہٕ۔ اگر نوجوان غور سان بوزن، تیٚلہِ یِیہِ سمجھ۔ کیٛاہ کوٚر اللہ تعالیٰ ہن؟ ہر اِنسانس اور ہر جاندارس منٛز آیہِ یِم تقاضہٕ پٲدٕ کرنہٕ۔ تقاضہٕ معنی شہوت، شہوت معنی میلان ونو أسۍ۔ لڑکہٕ چھُ بالغ گژھان تہٕ أمِس چھُ لڑکی ہُنٛد تقاضہٕ پٲدٕ گژھان، بچی چھُ بالغ گژھان، أمِس چھُ مردٕ سُنٛد تقاضہٕ پٲدٕ گژھان، تہٕ جانور چھُ بالغ گژھان تہٕ أمِس چھُ مادہ سُنٛد تقاضہٕ پٲدٕ۔ تہٕ یہِ تقاضہٕ چھُ پروردگارن اِنسانیتس بوٚرمُت۔ اگر یہِ تقاضہٕ آسہِ ہے نہٕ کینٛہہ، تیٚلہِ یہِ ضروٗریت برونٛٹھ پکہِ ہے نہٕ کینٛہہ۔ حضرت آدم علیہ الصلوۃ والسلامس اندر اوس یہِ تقاضہٕ، جنتس منٛز ٲسۍ حضرت آدم علیہ الصلوۃ والسلام۔ یہِ چھُنہٕ کانٛہہ معیوٗب چیٖز کینٛہہ، کِنہٕ چھُ؟ اگر یہِ معیوٗب چیٖز آسہِ ہے، تیٚلہِ پروردگار نکاحس عبادت قرار دی ہے نہٕ کینٛہہ، ما دی ہے؟ ہاں، صحیح طریٖقہٕ چھُ استعمال کرُن۔ اکھ گوٚو کہِ ڈنگر پن ذٔریعہٕ کرو یہِ پنُن تقاضہٕ پوٗرٕ، تہٕ تتھ چھُ شریعت پھٹکار والان، تٔمِس چھُ پروردگار وعید بیان کران۔ بیٛاکھ گوٚو اِنسان کرِ خۄداے سٕنٛدِ قانوٗن مُطابق یہِ پنُن تقاضہٕ پوٗرٕ، تیٚلہِ عبادتٕے یوت نہٕ کینٛہہ، تیٚلہِ بلکہِ جنتُک ذٔریعہٕ بنٮ۪س یہِ چیٖز۔ تہٕ بہرحال حضرت آدم علیہ الصلوۃ والسلامس، تٔمِس اوس سُہ میلان۔ حضرت آدم علیہ الصلوۃ والسلام چھُ جنتس منٛز، تہٕ تتہِ گٔے سۄ اجنبیت ہِش محسوٗس حضرت آدم علیہ الصلوۃ والسلامن، اور پتہٕ آیہِ حضرت حوا علیہ الصلوۃ والسلام تِہنٛدِ بدنہٕ منٛز ظٲہِر کرنہٕ۔ تہٕ چھِ حضرت آدم، حضرت حوا علیہ الصلوۃ والسلام اتی۔ اوٚتام ٲسۍ تِم عجیٖب سُہ تنہٲیی محسوٗس کران جنتس اندر، حالانکہ جنتس منٛز چھُنہٕ کُنہِ چیٖزٕچ پرگی، تِم چھِ، چھا کُنہِ چیٖزٕچ پرگی؟ کُنی چیٖزٕچ پرگی چھنہٕ۔ مگر حضرت آدم علیہ الصلوۃ والسلامس چھُنہٕ لرِ کانٛہہ مادہ کینٛہہ، اس لیے چھُ حضرت آدم علیہ الصلوۃ والسلام اتھ جنتس منٛز تہِ اُکتاہٹ پٲدٕ کران۔ پتہٕ یُتھُے حضرت حوا علیہ الصلوۃ والسلام پروردگارن پٲدٕ کٔر، تہٕ پتہٕ کیٛاہ چھُ تفسیٖرن منٛز چھُ لیکھِتھ، حضرت آدم علیہ الصلوۃ والسلام چھُ پتہٕ جنتس منٛز چکر لگاوان، بلکہِ دۄشوے بٲژ چھِ چکر لگاوان۔ اکہِ دۄہ چھُ پانہٕ ؤنۍ کتھ باتھ کران، کیٛاہ خوٗب آسہِ ہا، وۄنۍ گوٚژھ ہمیشہِ اَسہِ یہِ جنتس منٛز جگہ میلُن، وۄنۍ گژھو نہٕ أسۍ ییٚمہِ جنتہٕ منٛز نٮ۪بر نیرٕنۍ۔ اوٚتام ٲس سۄ اجنبیت ہِش محسوٗس گژھان، سۄ اُکتاہٹ ہِش محسوٗس گژھان۔ وۄنۍ آیہِ لرِ حضرت حوا علیہ الصلوۃ والسلام، وۄنۍ کیٛاہ چھُ فرماوان؟ کاش وۄنۍ گژھِ ہمیشہِ اَسہِ یہِ جنتس منٛز روزٕنۍ۔ امہِ پتہٕ یُتھُے اولاد زاے حضرت آدم علیہ الصلوۃ والسلام دُنیاہس اندر، پروردگارن چھُ دۄن بارنٮ۪ن پانہٕ ؤنۍ نکاح حرام کوٚرمُت تا ابد خٲطرٕ، مگر حضرت آدم علیہ الصلوۃ والسلامس ییٚلہِ اولاد زایہِ، تتہِ اوس سُہ چارے، پروردگارس چھُ دُنیا تا قیامت تام آباد کرُن انسانو سۭتۍ، اور اصل ییٚمہِ کائناتُک اصل مقصد چھُ انسانٕے۔ انسان نَے آسہِ تہٕ باقٕے کائنات تہِ لگہِ نہٕ۔ اللہ تعالیٰ چھُ تمام کائناتُک مقصد بیان کران، "خلق لکم ما فی الارض جمیعا"۔ اے انسان، یہِ سورُے تمام کائنات چھُ مےٚ چانی باپتھ پٲدٕ کوٚرمُت۔ یہِ کائنات کٔمِس خٲطرٕ آو بناونہٕ؟ انسانس خٲطرٕ۔ یہِ آفتاب بنوو اللہ تعالیٰ ہن سانہِ خٲطرٕ۔ قرآن پاک چھُ بالکل وضاحت سان واریاہن جاین فرماوان کہِ یہِ آسمان، یہِ زمیٖن، یہِ تمام یہِ غلہ جات، "متاعا لکم ولانعامکم"، میانہِ بندٕ، یہِ کوٚر مےٚ سورُے پٲدٕ چانہِ باپتھ، چانہِ فٲیدٕ باپتھ۔ لام چھُ نفعی اتٮ۪ن۔ یہِ کوٚر مےٚ سورُے چانہِ فٲیدٕ باپتھ پٲدٕ، تہٕ باقٕے کانٛہہ مُدعا چھُنہٕ مےٚ کائناتس۔ ہاں بس، "وانتم خلقتم للآخرۃ"، ژٕ آوُکھ میانہِ خٲطرٕ پٲدٕ کرنہٕ، ژٕ آوُکھ میانہِ عبادتہٕ خٲطرٕ پٲدٕ کرنہٕ۔ "وما خلقت الجن والانس الا"۔ تہٕ بہٕ اوسُس عرض کران، حضرت آدم علیہ الصلوۃ والسلام یُتھُے اولاد زایہِ، تِم ٲسۍ پانہٕ ؤنۍ بٲے بارٕنۍ، ٲسیا کِنہٕ کِہیٖنۍ نہٕ حض؟ یِم اولاد زایہِ، چاہے یِہُس زایہِ، چاہے آیندٕ ؤری زایہِ، تِم کیٛاہ واتن پانہٕ ؤنۍ؟ بٲے بارٕنۍ چھِنہ تِم۔ البتہ اللہ تعالیٰ سُنٛد عجیٖب نظام اوس، اَکہِ ؤری ٲس حضرت حوا زٕ اولاد زٮ۪وان، اکھ اوس لڑکہٕ زٮ۪وان، بیٚیہِ ٲس لڑکی زٮ۪وان۔ آیندٕ تہِ ؤری زٮ۪وِ ہن زٕ، اکھ لڑکہٕ تہٕ بیٚیہِ لڑکی۔ پروردگارس چھُ یہِ کائنات تا قیامت تامتھ آباد کرُن انسانو ذٔریعہٕ۔ اس لیے کوٚر پروردگارن تمہِ ساتہٕ قانوٗن اکھ مرتب کہِ یِمن بٲے بارنٮ۪ن چھُ پانہٕ ؤنۍ نکاح کرُن جٲیز، مگر کِتھ پٲٹھۍ کرن ییٚمہِ ؤریِچ لڑکی تہٕ آیندٕ ؤریُک لڑکہٕ، اور آیندٕ ؤریُک لڑکہٕ تہٕ ییٚمہِ ؤریِچ لڑکی ہسا ہیٚکن پانہٕ ؤنۍ نکاح۔ وجہ کیٛاہ، یہِ کیٛازِ آو یہِ نکاح مشروع کرنہٕ؟ امہِ موٗجوٗب تاکہِ یہِ کائنات گژھِ برونٛٹھ، یہِ انسان، یہِ ذُریت گژھِ برونٛٹھ پکٕنۍ۔ اگر نہٕ تمہِ ساتہٕ نکاح آو بٲے بارنٮ۪ن مشروع کرنہٕ کینٛہہ، تہٕ تیٚلہِ تُہۍ تہِ ٲسۍ وٕنکیٚس مسجد پاکس منٛز جمع آسان۔ اس لیے کہِ أسۍ چھِ سٲری آدم علیہ الصلوۃ والسلامنٕے اولاد۔ ییٚلہِ نہٕ تَتی ذُریت پَکہِ ہا برونٛٹھ، تہٕ أسۍ کَتہِ آسہٕ ہا؟ اس لیے چھُ تَمہِ ساتہٕ ٲس ضروٗرت۔ وۄنۍ اگر کانٛہہ اِنسان آز وَنہِ نہ حض، آز ہیٚکہِ نا لٔگِتھ، دَپَس نہ، آز ہیٚکہِ نہٕ لٔگِتھ، تَمہِ ساتہٕ چھُ ضروٗرت۔ تَمہِ ساتہٕ اوس نہٕ مدِ مقابل کانٛہہ اجنبی خاتوٗن، اس لیے پیوٚو پروردگارس تَمہِ ساتہٕ یہِ نکاح جٲیز قرار دیُن، اَمہِ باپتھ کہِ چارٕے اوس نہٕ بالکل کٕہٕنۍ۔ وٕنکیٚس چھُنہٕ مسلے، وٕنکیٚس چھِ خبر کۭژاہ اجنبی خاتوٗن، کٲنٛسہِ سۭتۍ تہِ ہیٚکہِ انسان نکاح۔ سمجھ چھا یِوان؟ چھِنہ واریاہ بِچٲرۍ سوال کران، یِمو انٹرنیٹن بِگٲڑِتھ نٕے، دَپان، نہ حض، بٲے بارٕنۍ کیٛازِ ہیٚکن نہٕ نکاح کٔرِتھ؟ اوترٕ اوس مےٚ کُس تام شخص ہاوان، دَپان، مٲلۍ حض چھُ پننہِ بیٹی سۭتۍ نکاح کتھ مُلکس منٛز کوٚرمُت، چھُنہٕ خۄش اوس۔ تٔمۍ سُنٛد بیٹی تہِ ٲس انٹرویو دِوان، دوٚپُن، نہ حض، مےٚ آیہِ پننِس بابا سٕنٛدۍ کینٛہہ صفات خۄش تہٕ اس لیے گٔیَس بہٕ تیار أمِس سۭتۍ نکاح کرنہٕ خٲطرٕ۔ حالانکہ آز چھُنہٕ کینٛہہ، گٔے آز قیامت، گٔے نا؟ اگر بٲے بارٕنۍ آز نکاح کرِ، یہِ چھُ قیامت، مٲلۍ پوٚتُر پانہٕ ؤنۍ نکاح کرِ، یہِ چھُ قیامت۔ تَمہِ ساتہٕ اوس سُہ مجبوٗری، تَمہِ ساتہٕ اوس نہٕ چارے کار اَمہِ ورٲے کینٛہہ، اس لیے چھُ پروردگار تَمہِ ساتہٕ یہِ قانوٗن بناوان کہِ یِم ہیٚکن پانہٕ ؤنۍ بارٕنۍ نکاح کٔرِتھ، مگر اَکی ؤریُک نہٕ کینٛہہ، ییٚمہِ ؤریِچ لڑکی تہٕ آیندٕ ؤریُک لڑکہٕ۔ بہرحال، بہٕ اوسُس عرض کران کہِ اللہ تعالیٰ ہن چھِ انسانس یِم تقاضا دِتمٕتۍ۔ ہر جاندارس منٛز چھِ یِم تقاضا، یہِ چھُنہٕ کانٛہہ غلط چیٖز کینٛہہ۔ پروردگار فرمان، "زُیِّنَ لِلنَّاسِ حُبُّ الشَّهَوَاتِ"، مےٚ ہسا کوٚر انسان سُنٛد پان مُزین شہوت سۭتۍ۔ کمہِ سۭتۍ کوٚرُن؟ یہِ چھُ پروردگارن انسانس تقاضہٕ دیُتمُت۔ شہوت کریٛا مےٚ معنی تابع، یہِ ہسا یہِ کریٛا مےٚ میلان۔ یعنی اگر یہِ میلان آسہِ ہا نہٕ کینٛہہ، نہ گژھِ مردٕے نکاح کرنہٕ خٲطرٕ تیار تہٕ نہ گژھِ خاتوٗنٕے نکاح کرنہٕ خٲطرٕ تیار۔ گژھِ ہا؟ کٕہٕنۍ جوان گژھِ نہٕ تیار۔ اس لیے کہ یہِ ما چھُ خٲلی کھیل تماشہٕ یوت یہِ نکاح۔ اَتہِ چھِ کۭژاہ ذمہٕ دٲری۔ أمِس اوٚتام چھُ بالکل تَنے تنہا، دَپان، بہٕ چھُس پٔرِندٕ، چھِنہ وَنان یہِ بِچٲرۍ یِم نِکاح وٲلۍ، دَپان، یہِ چھُ وُڑوُن جانوَر، یوٚت خۄش گژھٮ۪س، توٚت گژھِ، یہِ خۄش گژھٮ۪س تہِ۔ مگر ییٚلہِ نِکاح گوٚو تہٕ گوٚو بِچور یہِ قٲد۔ گژھان چھا کِنہٕ کِہیٖنۍ نہٕ؟ اَکھ قٲدٕے یوت نہٕ کینٛہہ، پَتہٕ چھےٚ ذِمہٕ دٲری آسان۔ پَتہٕ چھِ أمِس گَرٕ واجنہِ ہِنٛز ذِمہٕ دٲری، اَمہِ پَتہٕ اولادَن ہٕنٛز ذِمہٕ دٲری، تہٕ پَتہٕ چھِ أمِس واریاہ ذِمہٕ دٲری گژھان۔ اگر اِنسانَس یہِ میلان آسہِ ہے نہٕ کینٛہہ، تُہۍ ؤنۍتو، کُس یوٗت پاپڑ کُس زیلہِ ہے نِکاح بدولت؟ تِکیٛازِ کانٛہہ تیار گژھِ؟ کٕہٕنۍ گژھِ نہٕ تیار۔ ما گژھِ ہے کانٛہہ، دَپہِ، نہ حظ، مےٚ کَتھ چھِ گَرٕ واجِنۍ ہِنٛز ناز نخرٕ برداشت کَرٕنۍ، پَتہٕ تَمہِ پَتہٕ اولاد، تَمہِ پَتہٕ عیٖز پریشٲنی، بہٕ گژھٕ بالکل، زندگی گژھِ مےٚ اَکھ قٲدٕ خانہٕ بٔنِتھ، یہِ چھِ بہتر تہٕ بہٕ کَرٕ نہٕ نِکاح، ییٚلہِ مےٚ تقاضہٕ، مےٚ کَتھ کِژھ چھِ پریشٲنی۔ کانٛہہ نوجوان گژھِ نہٕ تیار۔ البتہ نوجوان چھُ بِچور آسان وۄنۍ بالغ تہِ گژھنَے، مولوی صٲبَس گژھان، مولوی صٲب نظر دِنہِ، مےٚ باسان گونٛس چھِ مےٚ آمٕژ۔ اَمیُک معنی کیٛاہ گوٚو؟ گونٛس یِنُک معنی گوٚو مےٚ، بہٕ حظ چھُس شاید نِکاحس ووتمُت۔ اگر میانٮ۪ن والدینن تُہۍ اطلاع کٔرِو، مےٚ چھُ واریاہ نوجوان فون کران، نہ حظ مولوی صٲب، مہربٲنی کٔرِتھ سٲنِس گامس منٛز یِکھ واز پٮ۪ٹھ خٲلی نِکاحس پٮ۪ٹھ۔ ژٕ دِکھ تیُتھ زور کہِ میون والہِ بہٕ پنُن والد صٲب رٔٹِتھ۔ اَسہِ چھُ اَتھ چھُ علاقہٕ قریٖب یا کیٛاہ پامپر۔ تَتہِ کوٚرُس بہٕ أکۍ نوجوان واریاہ زیادٕ تنگ، بلکہِ أکِس ؤریَس کوٚرُن تنگ۔ ژٕ یہِ سانہِ مسجد مولوی صٲب، بہٕ اَنَن والد صٲب مسجد پاکس منٛز پٮ۪ٹھ نِکاحس پٮ۪ٹھ واز، تاکہِ میون والد صٲب گوٚژھ تیار کرُن، سُہ گوٚژھ مےٚ نِکاح کرُن۔ اگر ہُم چیٖز معلوٗم آسن، پتہٕ یہِ تقاضہٕ آسہِ ہے نہٕ کینٛہہ، مانہِ ہا کانٛہہ؟ کٕہٕنۍ مانہِ نہٕ، مےٚ کیٛاہ پریشٲنی چھِ آز۔ اور بٔچی تہِ کتہِ گژھِ ہے تیار اگر نہٕ تٔمِس تقاضہٕ آسہِ ہے؟ تٔمِس چھُ پتہ کہِ مےٚ چھُ والدین ترٛاوُن، مےٚ چھُ پنُن سورُے تمام چیٖز قربان کرٕنۍ امہِ نِکاح باپتھ۔ یہِ ہے تیار گژھِ نہٕ کینٛہہ، دَپہِ مےٚ کیٛاہ مجبوٗری چھِ، بہٕ کرٕ یہِ سورُے قربان، بہٕ نہ سا کرٕ ہا نِکاح، ابا جان بلاے لگے نِکاح کرے نہٕ بہٕ۔ بہٕ چھُس ییٚتی بالکل ٹھیٖک ٹھاک، مےٚ چھُ والدین تہِ ییٚتی، پنٕنۍ ہمشیر تہِ ییٚتی، پنٕنۍ سہیلی تہِ ییٚتی، پنُن سورُے کُنبہ ییٚتی۔ بہٕ کیٛازِ گژھٕ پنُن علاقہٕ ترٛٲوِتھ تتھ گرس منٛز یُس نہٕ مےٚ زانہِ؟ معلوم سمجھو، پروردگارن چھُ تیُتھ تقاضا انسانس بوٚرمُت کہِ نوجوان چھِ یِم سٲری مصیبت کہِ بلکہِ پاپڑ جھیلنہٕ خٲطرٕ تیار گژھان۔ چھا گژھان کِنہٕ کِہیٖنۍ نہٕ حظ؟ تہٕ یہِ بٔچی پنُن تمام چیٖز قربان کرنہٕ خٲطرٕ تیار گژھان۔ اگر نہٕ یہِ تقاضا آسہِ ہے، ؤنۍ تو کُس گژھِ ہے تیار حظ؟ اس لیے چھُ پروردگار فرمان، "زُیِّنَ لِلنَّاسِ"۔ مےٚ ہسا کوٚر انسانس سۭتۍ تقاضہٕ کوٗٹ کوٗٹ کر أنٛدرٕ بٔرِتھ۔ امیُک حُبُّ الشَّهَوَاتِ مِنَ النِّسَاءِ، خواتیٖنن ہُنٛد شہوت بوٚر مےٚ أمِس، یعنی میلان کوٚر مےٚ، اور میلان چھُ خواتیٖنن تہِ پروردگارن عطا کوٚرمُت۔ بہٕ اوسُس عرض کران کہِ اللہ تعالیٰ ہن چھُ انسانس سۭتۍ تقاضہٕ بوٚرمُت، مگر پتہٕ آو نہٕ یوہی بے یار و مددگار ترٛاونہٕ کینٛہہ۔ نیر سا میانہِ بندٕ، ژےٚ چھُے مےٚ یہِ تقاضہٕ بوٚرمُت، ژےٚ چھُے خواتیٖنن ہُنٛد میلان، وۄنۍ ییٚمِس مرضی گژھی قریب گژھنس، گژھ تٔمِس قریب، کِنہٕ یہِ آو وننہٕ حظ؟ نہ، یہِ چھُ یوٗرپہٕ والٮ۪ن ہٕنٛز دعوت کہِ تِم چھِ بالکل آزاد پننِس پانس سمجھان۔ تِم چھِ دپان، ییٚتٮ۪ن اَسہِ مرضی گژھِ، پنُن یہِ تقاضہٕ کرو پوٗرٕ، مرضی گژھِ تہٕ ماجہِ سۭتۍ کرو پوٗرٕ، مرضی گژھِ تہٕ مِنہِ سۭتۍ کرو پوٗرٕ، مرضی گژھِ تہٕ پۄپھِ سۭتۍ کرو پوٗرٕ، مرضی گژھِ کُنہِ مُقدس رِشتس نِمو زد واتنٲیِتھ۔ تِم چھِ بالکل آزاد یژھان پنُن پان کرُن۔ تہٕ بہرحال اسلامن چھُنہٕ یا اللہ تعالیٰ ہن چھُنہٕ یہِ بندٕ آزاد ترٛوومُت یَلہٕ کینٛہہ۔ أمِس آیہِ یِم تقاضہٕ برنہٕ اور پتہٕ آیہِ یِمن تقاضاتن ہُنٛد بھرپوٗر أمِس رہبری تہٕ رہنمٲیی کرنہٕ۔ ژٕ کتھن کرکھ یہِ پنٕنۍ شہوت استعمال، کتھن کرکھ یہِ پنُن تقاضہٕ استعمال اور میانہِ بندٕ کِتھ پٲٹھۍ کرکھ یہِ استعمال؟ آزاد آو نہٕ بناونہٕ کینٛہہ۔ پروردگارن چھِ انسانس زٕ چیٖز عطا کٔرمٕتۍ۔ اکھ آو قانوٗنِ فطرت أمِس عطا کرنہٕ اور بیٚیہِ آو شرعی قانوٗنُک انسان تہٕ مُسلمان پابند بناونہٕ۔ ہاں، یِمن انسانن بالکل عقل مسخ گٔے، تِم چھِ قانوٗنِ فطرت نِش تہِ یژھان پنُن پان آزاد کرُن۔ یِمن جوانن یوٗرپہٕ والہِ پٮ۪ٹھ ناز چھُ، تِم چھِ جانورو کھۄتہٕ بدتر بنیمٕتۍ۔ وجہ کیٛاہ؟ جانور تہِ چھُ پننہِ فطرتُک تقاضہٕ کران حظ، تقاضہٕ پوٗرٕ کران، پننہِ فطرتُک تقاضہٕ، یہِ ہسا یہِ لحاظ تھاوان۔ جانور تہِ چھُنہ پنُن تقاضہٕ پوٗرٕ کران۔ خبر تۄہہِ چھا سمجھ میٲنۍ کتھ یِوان؟ جانور چھا کران کِنہٕ کِہیٖنۍ نہٕ؟ تِم تہِ چھِ پنُن تقاضہٕ پوٗرٕ کران، مگر پروردگارن اگرچہِ تِمن شرعی قانوٗن چھُنہٕ عطا کوٚرمُت کینٛہہ، تِم شرعی قانوٗنٕکۍ پابند آیہِ نہٕ بناونہٕ کینٛہہ، تِمن کُن کانٛہہ نبی تہٕ کانٛہہ کِتاب آیہِ نہٕ نٲزِل کرنہٕ، ما آیہِ کرنہٕ حظ؟ جانورن کُن آو نہٕ کٕہٕنۍ نبی مبعوث کرنہٕ، تِمن کُن آیہِ نہٕ کٕہٕنۍ کِتاب نٲزِل کرنہٕ، مگر پروردگارن چھِ تیٚلہِ تہِ تِم قانوٗنِ فطرتٕکۍ پابند بنٲومٕتۍ۔ مےٚ چھُنہٕ یہِ بہرحال تفصیٖلی موضوع عرض کرُن کینٛہہ۔ تُہۍ وٕچھِو نہٕ زٕہٕنۍ جانور نرس قریب گژھان۔ چھا حظ تام وٕچھمُت تۄہہِ حظ؟ کٕہٕنۍ جانور چھُ نرس قریب گژھان اور کٕہٕنۍ مادہ چھَنہٕ پنُن تقاضہٕ مادَس سۭتۍ پوٗرٕ کران۔ تِم تہِ آیہِ اَکہِ قانوٗنِ فطرتٕکۍ پابند بناونہٕ اور مُسلمان پروردگارن بنوو پنُن بندٕ دۄن قانوٗنن ہُنٛد پابند، اکھ قانوٗنِ فطرتُک اور بیٚیہِ قانوٗنِ شریعتُک۔ یِمن دۄن قانوٗنن بنوو اللہ تعالیٰ ہن پنُن بندٕ پابند۔ یُس انسان دیٖنس چھُنہٕ مانان کینٛہہ، کم سے کم تٔمِس تہِ چھُ قانوٗنِ فطرتٕچ پابندی کرٕنۍ۔ اگر سُہ قانوٗنِ فطرتٕچ پابندی کرِ نہٕ کینٛہہ، تیٚلہِ چھِ أسۍ یہِ چیٖز مجبوٗر وننہٕ خٲطرٕ تیار کہِ سُہ چھُ سٲرو کھۄتہٕ تہِ بدتر بنیومُت۔ ہٮ۪کوا ؤنِتھ کِنہٕ کِہیٖنۍ نہٕ؟ یِم یورپہٕ وٲلۍ تہٕ یِم اِنسان دَپن، مرد ہیٚکہِ پنُن تقاضہٕ مردس نِش پوٗرٕ کٔرِتھ اور خاتوٗن ہیٚکہِ پنُن تقاضہٕ خاتوٗن نِش پوٗرٕ کٔرِتھ۔ تٔمِس کیٛاہ وَنو؟ جانور تہِ چھُنہٕ مادس نِش، نرس نِش پنُن تقاضہٕ پوٗرٕ کران کینٛہہ۔ جانورن ہٕنٛز مادہ چھنہٕ مادس نِش پنُن تقاضہٕ پوٗرٕ کران کینٛہہ۔ امیُک معنی گوٚو، چٲنۍ زندگی چھِ سۄر سٕنٛدِ کھۄتہٕ گِریمٕژ۔ ووٚن نا قرآن، ییٚلہِ اِنسان گِران چھُ، کوٚت چھُ واتان؟ ثم رددناه اسفل سافلین۔ سُہ ہسا چھُ بالکل تلپتال گژھان، بلکہِ کوٗت گِران چھُ، اولئک کالانعام، رب فرمان، سُہ چھُ جانور بنان، بل هم اضل، بلکہِ جانورو کھۄتہٕ تہِ زیادٕ گِراوٹ چھِ تٔمِس منٛز یِوان۔ ییٚلہِ سُہ پننہِ زندگی نِش غٲفِل گژھان چھُ، ییٚلہِ سُہ پروردگار سٕنٛدِ قانوٗن نِش تہٕ پروردگار سٕنٛدِ ذات نِش غٲفِل گژھان چھُ۔ بہرحال، یِم اِنسان چھِ اور خصوٗصاً مُسلمان چھِ، تِم چھِ پروردگارن پننہِ قانوٗنِ شریعتٕکۍ پابند۔ اگر آزاد یژھن گژھُن تہٕ کانٛہہ مسلہٕ چھُنہٕ، پروردگار سُنٛد دیٖن چھُنہٕ اِنسانن ہُنٛد محتاج کِنہٕ چھُ؟ پروردگار چھُ بالکل اعلان فرماوان، یا ایھا الذین آمنوا من یرتد منکم عن دینہ، اے ایمان والو، تۄہہِ منٛز یُس مرتد گژھِ دیٖن نِش، یعنی دیٖنٕچ بیزٲری اختیار کرِ، ترٛایہِ میون دیٖن، میٲنِس نبیَس ترٛایہِ، کانٛہہ پرواے چھُنہٕ، فسوف یأتی اللہ بقوم، بہٕ ہسا کرن عنقریب سُہ قوم پٲدٕ یُس مےٚ سۭتۍ آسہِ محبت کران اور بہٕ آسہٕ تِمن سۭتۍ محبت کران، ولا یخافون لومۃ لائم، تِم آسن نہٕ ملامت کرن وٲلۍ سٕنٛدِس ملامتس پتہٕ کھوژان۔ اتھ چھُنہ یِہوٚے بٔڑ بار رُکاوٹ۔ نہ حض مولوی صٲب، کیٛاہ وَنَے ژٕ، معاشرٕ چھُنہ کَتھ کَرِ؟ دیٖنہٕ مُطابِق زندگی گُزارا، دیٖنہٕ مُطابِق نکاح کرا، نبی صلی اللہ علیہ وسلم مُطابِق نکاح کرا، مگر معاشرٕ وٲلۍ کیٛاہ وَنن مےٚ؟ زن چھِ مُسلمانو معاشرُک کلمہٕ پوٚرمُت، نعوذ باللہ من ذالک۔ حقیٖقت، بظاہر چھُ باسان یی۔ اَسہِ اوس پَنُن پیٖر صٲب فرماوان، فرماوان اوس کہِ ییٚمہِ ساتہٕ أسۍ کلمہٕ پوٚرمُت چھُ، اَسہِ چھُنہٕ ایکسیپشن وول کلمہٕ پوٚرمُت کینٛہہ۔ اَسہِ چھُنہٕ تَمہِ ساتہٕ لگومُت الا کلمس منٛز کینٛہہ، لا الہ الا اللہ مگر الا فلٲنی گرٕ واجِنۍ، لا الہ الا اللہ مگر فلٲنی کُمبہ، لا الہ الا اللہ فلٲنی علاقہٕ ورٲے۔ پروردگارا، اگر مےٚ علاقہٕ وٲلۍ رٲضۍ گٔیہِ تہٕ تیٚلہِ اپناوٕ بہٕ چون دیٖن، اگر مےٚ پنٕنۍ ہمشیرٕ رٲضۍ گٔیہِ تہٕ تیٚلہِ اپناوٕ بہٕ نبی سٕنٛز سُنت، اگر مےٚ گرٕ وٲلۍ رٲضۍ گٔیہِ مولا تیٚلہِ اپناوٕ چون دیٖن، اگر مےٚ دُنیہٕکۍ لُکھ رٲضۍ گٔیہِ تہٕ تیٚلہِ اپناوٕ بہٕ چون دیٖن۔ میانہِ مولا، اگر مےٚ کانٛہہ پرابلم گٔے چون دیٖن اپناونس منٛز، گرٕ واجِنۍ ناراض، گلہٕ وٲلۍ ناراض، ہمساے ناراض، رشتہٕ دار ناراض، میانہِ پروردگارا، تیٚلہِ چھے میانہِ طرفہٕ معٲفی، تیٚلہِ ہٮ۪کے نہٕ بہٕ اپنٲیِتھ کینٛہہ۔ کٔمۍ چھُ یُتھ کلمہٕ پوٚرمُت؟ چھا کٲنٛسہِ یُتھ کلمہٕ پوٚرمُت آسہِ؟ اور یُس یہِ کلمہٕ چھُ، یتھ منٛز الا آسہِ، ایکسیپشن یتھ منٛز آسہِ، سُہ کلمہٕ چھُنہٕ بارگاہِ خداوندی منٛز قبوٗل گژھن وول کینٛہہ۔ اللہ تعالیٰ چھُ مُسلمان قانوٗنٕکۍ پابند بنٲومٕتۍ، اور کمہِ قانوٗنٕکۍ؟ فطرتٕکۍ پابند تہِ آیہِ بناونہٕ اور شریعتٕکۍ پابند تہِ آیہِ بناونہٕ۔ فطرت اللہ التی فطر الناس علیہا۔ پروردگارن چھِ انسانس اکھ فطرت سلیمہ عطا کٔرمٕژ۔ اگر اکھ انسان صحیح سالم فطرت آسہِ تھاوان اور بالکل دیٖن نِش آزاد آسہِ، تٔمِس تہِ بہرحال ہیٚکہِ نہٕ بے حیٲیی قریب یِتھ تیٚلہِ کینٛہہ، سُہ تہِ ہیٚکہِ نہٕ کُنہِ گندگی قریب گٔژھِتھ کینٛہہ۔ اس لیے کہِ پروردگارن چھِ فطرت انسانس تِژھ بنیمٕژ کہِ گندگی قریب چھُنہٕ أمِس ذہنس تیٚلہِ میلان تہِ گژھان، الا کہِ صحیح فطرت آسہِ۔ اگر یِہوٚے فطرت مسخ گٔے، اگر یِہوٚے فطرت تباہ تہٕ برباد گٔے، تیٚلہِ چھُ انسانس خطرٕ آسان، سُہ گژھِ سۄرٕ سٕنٛدِ کھۄتہٕ تہِ زیادٕ گِرُن۔ تۄہہِ چھُو شاید میون مضموٗن سمجھ یِوان کینٛہہ، تہٕ بہرحال یِم سٲری بُزرگ تہِ بوزن وۄنۍ کیٛاہ چھُ مےٚ عرض کرُن آسان زبٲنۍ منٛز۔ اوٚتام کوٚر مےٚ عرض کہِ پروردگارن چھُ انسان دۄن قانوٗنن ہُنٛد پابند۔ اکھ آو قانوٗنِ اسلامُک پابند بناونہٕ، بیٚیہِ آو قانوٗنِ فطرتُک پابند بناونہٕ۔ تہٕ یُس یہِ سون اسلام چھُ، یتھ منٛز آیہِ نہٕ کُنہِ چیٖزٕچ پرگی تھاونہٕ کینٛہہ، کُنہِ چیٖزٕچ کمی تھاونہٕ کینٛہہ۔ پروردگار چھُ ہر اعتبار مُسلمانس رہبری تہٕ رہنمٲیی۔ یِم اسہِ ذٲتی تقاضات چھِ، کانٛہہ دپہِ نہ حض، دیٖن چھُ خٲلی محدوٗد نمازِ تامتھ، دیٖن چھُ محدوٗد خٲلی روزن تامتھ، دیٖن چھُ خٲلی محدوٗد حجس تامتھ، دیٖن چھُ خٲلی محدوٗد زکاتس تامتھ۔ دوٚپُس نہ، ژےٚ آوُے نہٕ دیٖن سمجھ کینٛہہ، ژےٚ آوُے نہٕ نبی سُنٛد اسلام سمجھ کینٛہہ۔ دیٖن چھُنہٕ خٲلی محدوٗد یِمن ژورن یا پانٛژن چیٖزن تامتھ کینٛہہ۔ دیٖن چھُ ناو نظامِ زندگی۔ دیٖن چھُ ناو زندگی گُزارنس۔ بہٕ دُکاندٲری کِتھ پٲٹھۍ کرٕ، بہٕ نکاح کِتھ پٲٹھۍ کرٕ، بہٕ خرید و فروخت کِتھ پٲٹھۍ کرٕ، بہٕ لباس کِتھ پٲٹھۍ لاگہٕ، بہٕ پنُن چالنا کیٛاہ بناو، تہٕ بہٕ کٕمن سۭتۍ تعلق تھاوٕ تہٕ کٕمن سۭتۍ تعلق تھاوٕ نہٕ کینٛہہ، بہٕ کیٛاہ کھٮ۪مہٕ تہٕ کیٛاہ کھٮ۪مہٕ نہٕ کینٛہہ، بہٕ کیٛاہ وٕچھٕ تہٕ کیٛاہ وٕچھٕ نہٕ کینٛہہ، بہٕ کٕمن قریب گژھٕ تہٕ کٕمن قریب گژھٕ نہٕ کینٛہہ۔ تمام زندگی گُزارنس چھُ ناو دیٖن۔ زندگی ہُنٛد اکھ اکھ ادا، اکھ اکھ شاہ گُزارنس چھُ ناو دیٖن۔ اگر انسان اکھ شاہ تہِ دیٖن نِش دوٗر تھایہِ، دَپہِ، نہ، اَتھ چھَنہٕ مےٚ دیٖنٕچ ضروٗرت کینٛہہ، تہٕ سُہ انسان چھُ گُمرٲہی منٛز مُبتلا، تہٕ سُہ چھُنہٕ واقعی صحیح مُکمل خۄداے سُنٛد پرہیزگار بنٛدٕ۔ سمجھ آو تۄہہِ حض؟ بس دیٖن چھُ ناو زندگی گُزارنس۔ ہر شعبس منٛز گژھِ دیٖن زِندٕ آسُن، نبی سٕنٛز سُنت زِندٕ آسٕنۍ۔ تہٕ اس لیے چھُ قرآن تہٕ سٲنۍ شریعت اَسہِ ہر موقعہٕ وِزِ رہبری تہٕ رہنمٲیی۔ مال چھُ انسانس، مال کوٗتاہ پسندیدہ چھُ اللہ تعالیٰ ہس میانہِ وتہِ منٛز ییٚلہِ خرٕچ یی کرنہٕ، کوٗتاہ چھُ؟ اللہ تعالیٰ چھُ ترغیب تہِ دِوان قرآنِ پاکس منٛز۔ قرآنِ پاکس منٛز چھُ ژوٗرِم پارِ منٛز، "لن تنالوا البر حتى تنفقوا مما تحبون۔" میانیو بندو، تُہۍ ہیٚکِو نہٕ توٚتامَتھ کامل نیکی وٲتِتھ کینٛہہ، کامل بندگی وٲتِتھ کینٛہہ، یوٚتام نہٕ پنُن پسندیدہ چیٖز میانہِ وتہِ منٛز خرٕچ کٔرِو۔ اور پسندیدہ چیٖز چھُ انسانس مال آسان، مگر پروردگار چھُ ترغیب دِوان، میانہِ بندٕ، ژٕ کر میانہِ وتہِ منٛز مال خرٕچ۔ اور حدیث پاکس منٛز آیہِ واریاہ زیادٕ فضیلت بیان کرنہٕ۔ حدیث پاکس منٛز چھُ، "السخی قریب من اللہ"، سخی چھُ خدایس قریب، "قریب من الناس"، لُکن قریب، "قریب من الجنہ"، جنتس قریب، "بعید من النار"، دوزخس دوٗر۔ اور بخیلس متعلق فرمو سٲنۍ حبیبن، یہِ چھُ رۄبس تہِ دوٗر، لُکن تہِ دوٗر، جنتس تہِ دوٗر تہٕ دوزخس قریب چھُ یہِ۔ معلوم سپدیو، اللہ تعالیٰ چھُ یژھان کہِ میون بندٕ گژھِ میانہِ وتہِ منٛز مال خرٕچ کرُن، مگر تتہِ تہِ آو نہٕ بالکل یہِ آزاد تراونہٕ کینٛہہ۔ شریعتن ووٚن کہِ کوٗت مال چھُ ژےٚ پٮ۪ٹھ لٲزم خرٕچ کرُن۔ اگر ہسا ژٕ صاحبِ نصاب چھُکھ، تہٕ تیٚلہِ چھے 2.5% پننہِ مالہٕ منٛز میانہِ وتہِ منٛز خرٕچ۔ اور اگر کانٛہہ انسان دپہِ، نہ حض، بہٕ حض کرٕ امہِ کھۄتہٕ زیادٕ خرٕچ۔ حدیث پاکس منٛز چھُ حضرت سعد بن ابی وقاص اوس اکھ صحابی۔ تِمن گوٚو عیادتس حضرت رسول پاک علیہ الصلوۃ والسلام۔ خبرِ گوٚو حضرت تِمن، سُہ اوس بٮ۪مار واریاہ زیادٕ۔ بخاری شریفس منٛز چھِ روایت، تیوٗت بٮ۪مار اوس حضرت سعد کہِ عرض کوٚرُن، حضرت، مےٚ چھُ باسان ییٚمہِ بٮ۪مارِ منٛز بہٕ نیرٕ نہٕ کینٛہہ۔ مےٚ باسان ییٚتھۍ منٛز ما گژھِ مےٚ انتقال۔ حضرت، مےٚ ٲس اکھ بیٹی، سۄ چھِ مےٚ نکھٕ وٲجمٕژ، تٔمِس تہِ چھُ پروردگارن ٹھیٖک ٹھاک گرٕ عطا کوٚرمُت۔ اور مےٚ چھُ پتھ کُن واریاہ مال ترٛوومُت۔ مےٚ حض چھُ حضرت دِلس منٛز تقاضہٕ گژھان پٲدٕ، یہِ سورُے مال کرٕ ہا بہٕ خۄدا سٕنٛدِ وتہِ منٛز صدقہٕ۔ تہٕ سُہ رٕژ تقاضہٕ چھُ۔ اور شریعت چھِ ترغیب تہِ دِوان، میانہِ وتہِ منٛز مال خرٕچ کٔرِو۔ چھُنہ دِوان پروردگار ترغیب؟ یہِ چھُ عرض کران، حضرت، سورُے مال لُٹاو بہٕ خۄدا سٕنٛدِ وتہِ منٛز۔ سون حبیب چھُس فرمان، نہ، بالکل اجازت چھُے نہٕ حضرت سعد کینٛہہ۔ اجازت چھُے نہٕ سورُے مال خرٕچ کرنس کینٛہہ۔ عرض کوٚرُن فالنصف، حضرت، تیٚلہِ حض کرٕ بہٕ نصف مال تُہنٛدِ رۄب سٕنٛدِ وتہِ منٛز خرٕچ۔ فرموس، نہ سعد، نصف مال خرٕچ کرنس چھُنہٕ اجازت کینٛہہ۔ عرض کوٚرُن، حضرت، تیٚلہِ کرٕ بہٕ اکھ تِہٲیی مال، ون تھٲڈ کرٕ بہٕ مال خۄدا سٕنٛدِ وتہِ منٛز خرٕچ۔ فرموس، ٹھیٖک چھُ، اکھ تِہٲیی کر خرٕچ، اور والثلث کثیر، تِہٲیی تہِ گوٚو واریاہ زیادٕ۔ اجازت کتٮ۪ن چھُ میلان؟ ترٛیٚیِمِس خرٕچ کرنس۔ وجہ کیٛاہ؟ شریعت چھِ یہِ یژھان کینٛہہ کہِ سورُے مال کرِ میون بندٕ خرٕچ وتہِ منٛز، اور فتکون ملوما مدحورا، پتہٕ روزِ بالکل۔ جذبات چھِ پنٕنۍ تقاضہٕ چھِ، پروردگار چھُ انسان سٕنٛدٮ۪ن جذباتن تہٕ انسانن تقاضن ہُنٛد تہِ خیال تھاوان۔ یِتھے پٲٹھۍ چھُ أمِس اکھ جذبہٕ پروردگارن عطا کوٚرمُت، اور رۄب چھُ اَنٮ۪ن جذباتن تہِ قدر کران اور یِمن جذباتن ہُنٛد خیال تھاوان۔ مگر یِیِو نہٕ کینٛہہ، یُس مےٚ اَتہِ عرض کریاو کہِ میانہِ بندٕ چھُکھ بالکل آزاد، ییٚتٮ۪ن خۄش گژھی، ییٚمِس سۭتۍ خۄش گژھی، کر ژٕ پنُن تقاضہٕ پورٕ۔ نہ، نہ، بالکل نہٕ کینٛہہ۔ تہٕ ییٚلہِ ژےٚ چون تقاضہٕ گژھِ مُفتس منٛز پوٗرٕ، تیٚلہِ کیٛاہ مسلہٕ چھُے ژےٚ نکاح کرنس؟ نہ، یہِ چھُ انسانیتس خٲطرٕ تبٲہی تہٕ بربٲدی۔ یِمو حضراتو اتھ منٛز قدم ترٛوو اور یِم دُنیہٕکۍ نوجوان تہٕ دُنیہٕکۍ انسان اتھ منٛز مبتلا گٔے، تِہُنٛد سورُے خاندٲنی نظام گوٚو تباہ تہٕ برباد۔ چھُنہ ودان آسان؟ آ، یورٕ وٲلۍ چھِ بالکل بارو دِوان۔ وجہ کیٛاہ؟ تِمو چلو تِمو بدبختو یہِ دعوت، ییٚتٮ۪ن مرضی گٔژھِو کٔرِو۔ اوے اگر تِہُنٛد گریُک نظام وٕچھِو تُہۍ، سُہ چھُ بالکل تہس نہس گوٚمُت، سُہ چھُ برباد گوٚمُت بالکل۔ اس لیے یُس اسلامُک قانوٗن چھُ، اتہِ کیٛاہ چھُ آسان؟ کِژھ خوٗبی چھِ، کِژھ بہتری چھِ اسلامن عطا کٔرمٕژ انسٲنیتس۔ بہرحال، پروردگارن چھُ یہِ نکاح مشروع کوٚرمُت امی باپتھ، تاکہ اتھ منٛز یِن تِم اصوٗل تہٕ تِم قوانیٖن بناونہٕ، یِمن قانوٗنن تہٕ یِمن اصوٗلن تحت میون بندٕ پنٕنۍ تقاضہٕ، پنٕنۍ چاہت تہٕ پنٕنۍ مرضی نی پوٗرٕ کرِ۔ سمجھ چھا یِوان تۄہہِ یوٚتام؟ امہِ پتہٕ وۄنۍ چھُ لڑکہٕ وٲلِس لڑکی تلاش کرٕنۍ یا لڑکی والٮ۪ن لڑکہٕ تلاش۔ کیُتھ لڑکہٕ چھُ تلاش کرُن؟ اکھ گٔے سٲنۍ نگاہ، بیٛاکھ گٔے نگاہِ نبوت حضرت رسول پاک علیہ الصلوۃ والسلامن ہٕنٛز۔ یہِ سٲنۍ نگاہ چھِ دپان مالدار گژھِ آسُن لڑکہٕ، حسین و جمیل گژھِ آسُن، اور لڑکہٕ ییٚلہِ لڑکی تلاش کرِ دپان ہے کیٛاہ گژھِ آسُن؟ زبردست، بہتریٖن، حسیٖن تہٕ جمیٖل لڑکی گژھِ آسٕنۍ۔ تہٕ کٲنٛسہِ زیادَے پہم سونٛچ آسہِ، تیٚلہِ دَپان خاندانہ گژھٮ۪س بہتر پہم۔ اکثر یُس عموٗماً یِوان چھُ نوجوان منٛز وٕچھنہِ، سُہ چھُ بس، تِم چھِ فدا گٔمٕتۍ حُسنَس۔ کَتھ چھِ گٔمٕتۍ؟ چھا کِنہٕ کِہیٖنۍ نہ؟ یِم تہِ تقریباً نوجوان دیٖن نِش دوٗر چھُ، ییٚلہِ تِم نِکُک انتخاب کران چھُ، بس حُسنہٕ کِس بُنیادس پٮ۪ٹھ، دوٚیِم کٕہٕنۍ وجہ چھُنہٕ آسان۔ سۄ خاتوٗن، سۄ لڑکی رٕتۍ خاندانٕچ چھا، عزت واجِنۍ چھا، باکردار چھا، صفات واجِنۍ چھا، دیندار چھا، یِمن تمام چیٖزو نِش صرفِ نظر کٔرِتھ چھُ بس نوجوان کتھ گوٚمُت خۄش؟ حُسنس گوٚمُت خۄش۔ اور یِم أمِس ٹۄپھ پتہٕ لگان چھِ اَمہِ حُسنہٕ ذٔریعہٕ، تہٕ تِم تہِ چھِ سارنٕے برونٛہہ کَنہِ بالکل عیاں۔ چھِنہ پریشٲنی کٔژ چھِ آز؟ بالکل پریشان چھُ واریاہ نوجوان۔ زٕ رٮ۪تھ گٔے، ڈاے رٮ۪تھ گٔے، اَمہِ پتہٕ چھُ کورٹ کچہری ہُنٛد چکر آسان لگاوُن۔ وجہ کہِ أمۍ کوٚر نکاحس منٛز کَمیُک انتخاب؟ حُسنُک انتخاب، تہٕ یہِ حُسن چھُ ٹۄپھ دِوان۔ یہِ ٲسۍ سٲنۍ اکابر فرماوان، "حسنِ فانی پر اگر تو جائے گا، یہ منقش سانپ ہے ڈس جائے گا۔" شریعت چھُنہٕ منع کران کینٛہہ کہِ رٕژ خاتوٗن کرُن تلاش پننِس نکاحس منٛز۔ ہاں، سٲنۍ حبیب حضرت رسول پاک علیہ الصلوۃ والسلام فرمو، انسان چھُ ژورن بُنیادن پٮ۪ٹھ نکاح کران۔ تنکح المرأة لأربع۔ انسان چھُ ژورن بُنیادن پٮ۪ٹھ نکاح کران۔ اکھ گوٚو مال کِس بُنیادس پٮ۪ٹھ، حُسنہٕ کِس بُنیادس پٮ۪ٹھ، خاندان کِس بُنیادس پٮ۪ٹھ اور دیٖن کِس بُنیادس پٮ۪ٹھ۔ پتہٕ فرمو سانہِ حبیبن، "فاظفر بذات الدین تربت یداک"، یعنی یِم ژور چیٖز چھِ عموٗماً نکاحس منٛز یِوان تلاش کرنہٕ۔ اکثر یُس آز آو وٕچھنہٕ، سُہ چھُ حُسن یِوان وٕچھنہٕ۔ تہٕ اَمہِ کھۄتہٕ بڑھ کر کانٛہہ قدم ترٛاوِ برونٛٹھ پہمتھ، تہٕ سُہ چھُ خاندانٕچ شرافت وٕچھان۔ اَمہِ کھۄتہٕ کانٛہہ بڑھ کر قدم ترٛاوِ، سُہ چھُ مالدٲری وٕچھان۔ تہٕ پتہٕ ییٚلہِ کینٛہہ اُمتس منٛز کینٛہہ گِنے چُنے نوجوان چھِ آسان، تِم چھِ دیٖندٲری۔ تہٕ اکثر چھِنہٕ آز دیٖندٲری سنان کینٛہہ۔ دَپان آز أمِس دیٖنس کیٛاہ چھُ مےٚ کَرُن؟ مےٚ گژھِ حُسن آسُن، مےٚ گژھِ خاندان واجِنۍ لڑکی آسٕنۍ، تہٕ مےٚ گژھِ مالدار لڑکی آسٕنۍ۔ انسان چھُ یِمن ترٛٮ۪ن بُنیادن پٮ۪ٹھ نکاح کران، اور یِمن ترٛٮ۪ن بُنیادن پٮ۪ٹھ یُس انسان نکاح کرِ، کُنہِ ساتہٕ تہِ ہیٚکہِ یہِ نکاح بالکل پریشان کٔرِتھ۔ وجہ کیٛاہ؟ حُسن ہمیشہ کے لیے روزن وول چھُنہٕ کینٛہہ، کہِ روزان چھا؟ روزِ؟ یہِ چھُنہٕ روزن وول کینٛہہ۔ خاتوٗن چھِ زٕ ژور اولاد زٮ۪وان، تہٕ ژور اولاد بعد چھِ تٔمِس ڈٮ۪کس آسان گینہِ کھژمٕژ، تہٕ سورُے حُسن آسان بالکل ختم۔ اگر یہِ حُسن پرست اوس، تہٕ ییٚلہِ تٔمِس سُہ حُسن ختم گژھِ، یہِ نی پنٕنۍ زندگی، پنُن آخرت تباہ تہٕ برباد کٔرِتھ۔ اس لیے کہِ یہِ چھُ حُسن پرست، وۄنۍ پننہِ گھر واجنہِ حُسن روٗد نہٕ کینٛہہ، یہِ لاگہِ بدل کُنہِ جایہِ تلاش۔ تۄہہِ چھُو اَسہِ سمجھ یِوان سارنٕے حضراتن؟ یِم عموٗماً اَسہِ تامَتھ اطلاعات واتان چھِ، واریاہ کینٛہہ افراد یِم عمر رسیدہ تہِ گٔے، مگر تِم تہِ وٕنہِ پنُن آخرت تباہ برباد۔ کیٛاہ چیٖز چھُ کہِ سُہ اوس حُسن پرست بنیومُت۔ تٔمِس اوس نہٕ نکاحس منٛز مقصوٗد کہِ فٲیدٕ گژھِ مےٚ کانٛہہ میلُن، میانہِ نسلہٕ گژھن آباد گژھنہِ، نبی سُنٛد دیٖن گژھِ آباد گژھُن۔ حالانکہ نہ چھِ نکاحس پنٕنۍ کینٛہہ مقاصد تہِ، پنٕنۍ کینٛہہ فوٲیِد۔ فرمو نبی پاک علیہ الصلوۃ والسلام، اے میانیو اُمتیو، تُہۍ کٔرِو نکاح تٔمِس خاتوٗنہِ سۭتۍ، تزوجوا الولود الودود، تُہۍ کٔرِو تٔمِس خاتوٗنہِ سۭتۍ نکاح یۄس بے پناہ محبت کرن واجِنۍ آسہِ اور واریاہ زیادٕ اولاد جنن واجِنۍ آسہِ۔ فإنی مکاثر بکم الامم، پگاہ کرِ تُہُنٛد نبی اُمتہٕ کِس کثرتس پٮ۪ٹھ فخر۔ کیٛاہ کرِ؟ تۄہہِ چھُوا سمجھ یِوان حظ؟ یہِ چھُ اکھ مقصد نکاحُک کہِ یہِ نبی سُنٛد اُمت گٔژھ پھٔہلٕنۍ، یہِ نبی سُنٛد اُمت گٔژھ آباد گژھٕنۍ۔ فرمو، تُہۍ کٔرِو تٔمِس لڑکی سۭتۍ نکاح یۄس واریاہ زیادٕ محبت کرن واجِنۍ آسہِ۔ اور ییٚلہِ لڑکی مردس سۭتۍ کثرت سان محبت آسہِ کران، بے پناہ محبت آسہِ کران، أمِس نوجوان سٕنٛز نگاہ پتہٕ برباد گژھِ نہٕ کینٛہہ، أمۍ سُنٛد دل برباد گژھِ نہٕ۔ اس لیے چھُ حضرت ییٚمہِ اُمت کی بہبوٗدی موٗجوٗب یہِ چیٖز ارشاد فرماوان، تٔمِس لڑکی سۭتۍ کٔرۍزیو نکاح یۄس کثرت سان محبت آسہِ کران، بے پناہ محبت آسہِ کران۔ اور ییٚلہِ بے پناہ محبت کرِ، نوجوان سُنٛد دل بیٚیِس کٲنٛسہِ کُن مبتلا گژھِ نہٕ کینٛہہ، ما گژھِ۔ تہٕ ییٚلہِ سۄ بالکل محبت نِش خۄشک آسہِ، تہٕ پتہٕ چھُ مرد گژھان مجبوٗر بیٚیہِ کٲنٛسہِ لڑکی سۭتۍ تعلق جوڑُن۔ حقیٖقت چھِ یہِ، اس لیے کہِ اِنسان چھُ آسان محبتُک متلاشی، چھا آسان کِنہٕ کِہیٖنۍ نہٕ؟ متلاشی چھُ آسان۔ اَوَے کَرٕ بہٕ والدینَن اکھ نصیحت کہِ یِمن بیٹین چھِنہٕ أسۍ گرن منٛز محبت کران کِہیٖنۍ تہِ۔ آز چھِ بٔڑ بار پریشٲنی موبایلَس۔ یُس یہِ والد صٲب ژاو کالچن تھٔکِتھ پھٔکِتھ گرٕ تہٕ لاگان چھُ کَتھ سۭتۍ؟ یَس یہِ وقت گُزارُن حظ۔ تہٕ ہر اِنسان چھُ آسان محبتُک متلاشی۔ اور نوجوان بیٹی چھِ زیادَے پَہم آسان محبت کِس تلاشس منٛز۔ اگر نہٕ تٔمِس برادرس نِش محبت میلہِ کینٛہہ، والد صٲبس نِش محبت میلہِ کینٛہہ، والدس نِش محبت میلہِ کینٛہہ، گرِ کٮ۪ن فردن نِش محبت میلہِ کینٛہہ، سۄ چھِ کٲنٛسہِ سۭتۍ موٚکُر تعلق جوٗڑِتھ محبت حٲصِل کران۔ سمجھ چھا یِوان تۄہہِ؟ حقیٖقتاً حظ، والدینن چھُ واریاہ زیادٕ دخل گرٕ کِس بِگاڑس منٛز۔ یِم چھِنہٕ سمجھان، یِم چھِنہٕ سمجھانٕے حظ۔ بس بوٚڑ پہم موبایل دیُتُکھ پننہِ بیٹی تہٕ آسان چھِ تِم تہِ دربارہ ژٹان تہٕ یہِ چھِ آسان پانہٕ فیس بُک چلایا، انٹرنیٹ چلایا، کیٛاہ بوزِ؟ نہ، اُمت گژھِ نہٕ یہِ مزاج آسُن کینٛہہ۔ والدین گژھن پننٮ۪ن اولادن متعلق حساس آسٕنۍ۔ اگر والد صٲب پننہِ بیٹی گرِ محبت دی نہٕ کینٛہہ، تیٚلہِ کرِ سۄ تلاش کُنہِ جایہِ موٚکُر محبت۔ صحیح چھا حظ کِنہٕ غلط؟ اگر نہٕ برادر پننہِ بیٹی، پننہِ ہمشیرس سۭتۍ محبت کرِ کینٛہہ، محبت معنی تٔمِس سۭتۍ بے انتہا سُہ دوستانہ تعلق جوڑِ۔ یِتھ پٲٹھۍ چھُنہٕ آسان اکھ دوست اکھ، یِتھے پٲٹھۍ چھُ پننٮ۪ن ہمشیرن سۭتۍ تعلق جوڑُن۔ تٔمِس گٔژھ سُہ پرگی باسٕنۍ تِہِنٛدۍ۔ سۄ گٔژھ پنٕنۍ تمام راز پننِس برادرس کُن شیئر کرٕنۍ۔ تہٕ ییٚلہِ تٔمِس گرِ محبت میلہِ، برادرس نِش محبت میلہِ، والد صٲبس نِش محبت میلہِ، والدس نِش محبت میلہِ، تیٚلہِ چھُ بالکل ہٮ۪کہِ 100% یہِ صحیح درست یہِ کتھ ؤنِتھ، تیٚلہِ سۄ تُہٕنٛز بیٹی، تُہٕنٛز ہمشیر غلط تعلقس منٛز مُبتلا گژھِ نہٕ۔ مگر چھُنہٕ سُہ اُمتس منٛز رِواجی حظ۔ تُہۍ وٕچھِو، یَتھٕے گرس منٛز دٲخل گژھان، سٲری افراد آسان کتھ سۭتۍ مُبتلا۔ یہِ چھُ اکھ سٲزِش اکھ حظ اُمتس خلاف حظ۔ یوٗرپہٕ وٲلۍ چھِنہٕ ییٖتۍ یتھ کُن مشغوٗل کینٛہہ، ییٖتیٛاہ کٕم چھِ آسان؟ أسۍ یِم برصغیرٕکۍ انسان مُبتلا چھِ یتھ سۭتۍ گٔمٕتۍ۔ سوشل میڈیا، کیٛاہ کیٛاہ، کٕم کٕم پریشٲنی مُبتلا چھِ أتھۍ سۭتۍ آسان حظ۔ سٲری چھِ أتھۍ سۭتۍ مشغوٗل گٔمٕتۍ اور ییٚمِس انسانس محبتٕچ تلاش چھِ، تٔمِس چھُنہٕ سُہ میلان کِہیٖنۍ تہِ۔ پتہٕ چھُ آسان تِم دربار ژٹان، اللہ تعالیٰ بچٲیِن، تِم لاگہِ پنٕنۍ زندگی، پنٕنۍ جوٲنی نِوان تباہ تہٕ برباد کٔرِتھ۔ بہرحال بہٕ اوسُس عرض کران، فرموو سٲنۍ حبیبن، تٔمِس لڑکی سۭتۍ کٔرۍزیو نکاح یُس بے پایا محبت آسہِ۔ وجہ کہِ ییٚلہِ بے پناہ محبت کرِ سۄ، تہٕ نوجوانس ییٚلہِ باسیو، ہو، یہِ چھُ مےٚ سۭتۍ یوٗت محبت کران، یہِ چھُ مےٚ سۭتۍ یوٗت تعلق، اس لیے تٔمۍ سُنٛد دِل خراب گژھِ نہٕ کینٛہہ، تٔمۍ سُنٛد چشمہٕ خراب گژھِ نہٕ کینٛہہ، اور تٔمۍ سٕنٛز جوٲنی تباہ تہٕ برباد گژھِ نہٕ۔ دوٚیِم مقصد فرموو حضرتو کہِ تٔمِس خاتوٗن سۭتۍ کٔرِو نکاح یۄس کثرت سان اولاد جنن واجِنۍ آسہِ، کثرت سان آسہِ اولاد جنن واجِنۍ۔ کیٛازِ فرمووُکھ، فإني مكاثر بكم الأمم، پگاہ کرِ قیامت دۄہ تُہُنٛد نبی اُمتی کِس کثرتس پٮ۪ٹھ فخر۔ میٲنۍ اُمت گٔژھ واریاہ تعداد منٛز آسٕنۍ۔ اور حدیث پاکس منٛز چھُ تمام اُمتن گژھن 120 صفہٕ، تمہِ منٛز آسن خٲلی میانہِ اُمتٕکۍ 60 صفہٕ۔ کۭتیاہ آسن؟ تہٕ نکاحُک مقصد چھُ یہِ، مگر عجیٖب چیٖز چھُ، دپان ہم دو تہٕ ہمارے دو، ہم دو۔ یہِ چھَنہٕ مُسلمٲنی آواز، یہِ چھَنہٕ ایٖمٲنی آواز، یہِ چھَنہٕ شریعتٕچ آواز کینٛہہ، یہِ چھِ بے دیٖنی ہٕنٛز آواز۔ یہِ چھِ مُلحدن تہٕ کافرن ہٕنٛز آواز۔ نہ، مُسلمان سٕنٛز آواز چھِ کہِ کثرت سان گژھن مےٚ اولاد آسٕنۍ۔ دپان حظ، کھیا کُس چاہے کو؟ پروردگار فرمان، نحن نرزقکم، أسۍ کھیاوو تُہۍ تہٕ أسۍ کھیاوو تُہنٛدۍ اولاد۔ لا تقتلوا اولادکم من خشیة املاق، میانہِ بنٛدٕ، پنُن اولاد مہٕ نِن مفلسی کہِ خوف کہِ وجہ سۭتۍ قتل کٔرِتھ کینٛہہ۔ بہٕ کھیاون چون اولاد تہِ، و ایاکم، بیٚیہِ کھیاوو تُہۍ تہِ۔ پروردگار چھُ گۄڈٕ تِہنٛزِ روزی ہٕنٛز گارنٹی دِوان، پتہٕ سانہِ روزی ہٕنٛز کتھ کران۔ اس لیے گژھِ نہٕ انسان امہِ موٗجوٗب اولاد ختم کرُن کہِ نہ حظ کھایا کُس، نہ حظ چایا کُس۔ ییٚمۍ پروردگارن یِمن زندگی عطا کٔر، پروردگار کھیایہِ تہٕ چایہِ یِمن۔ یہِ پریشٲنی گٔژھ نہٕ مُسلمانس آسٕنۍ کینٛہہ۔ البتہ أسۍ چھِ وٕچھان کہِ بس زیادٕ کھۄتہٕ زیادٕ چھِ آز آسان ترٛےٚ اولاد، ترٛےٚ اولاد برونٛٹھ چھُنہٕ پکان کٕہٕنۍ۔ کیٛازِ نہ حظ مولوی صٲب کرٕ کیٛاہ؟ نہ حظ گژھن کوٚت یِم اولاد؟ زن چھُ أمۍ سٕے سٲرٕے یِہنٛز روزی روٹی ہُنٛد انتظام کرُن۔ نہ، پروردگار چھُ یِہنٛزِ روزی روٹی ہُنٛد انتظام پانہٕ کران۔ حدیث پاکس منٛز چھُ، پروردگار چھُ انسانس لۄکٹیو معصوم بچو اور بڑو باپتھ رزق عطا کران۔ یِم دپان، ہے، یِم نہ حظ چھِ کُنی لگان، یہِ بُڈٕ مول تہِ کتھ چھُ مےٚ لگان؟ یہِ نہ چھُ کِہیٖنۍ کران، یہِ چھُ بالکل اتہِ پڑا کھٮ۪ونٕے یوت چھُ۔ اور یِم لۄکٕٹۍ لۄکٕٹۍ نہ حظ، مےٚ چھُنہ عیال بار مولوی صٲب، مےٚ ما چھُ تیُتھ عیال وٕنہِ کینٛہہ یِم پانہٕ کمایہِ ہن۔ نہ حظ، مےٚ چھِ لۄکٕٹۍ اولاد، مےٚ چھُ بُڈٕ والدین۔ اب ان دو سے معافی، اب ایک ہے کافی۔ پتہٕ ما تُلن بیٛاکھ نعرٕ، دپن اب اس ایک سے بھی معافی، اب ہم دو کافی۔ أسۍ بٲژ چھِ وۄنۍ ٹھیٖک، وۄنۍ چھُنہٕ یہِ مُصیٖبت تُلُن کِہیٖنۍ۔ اور بوز اوٚتامَتھ کَتھ، أڑۍ بول کیٛاہ وَنان چھِ اَسہِ؟ دوٚپُکھ، تِم چھِ وَنان، dog is better than child۔ ہوٗنُے چھُ رچھُن بہتر۔ کٔمۍ سٕنٛدِ کھۄتہٕ؟ اولاد سٕنٛدِ کھۄتہٕ چھُ ہوٗنُے رچھُن بہتر۔ اس لیے کہِ تِمن چھُ نظام سُہ قانوٗن عطا کوٚرمُت۔ اگر أسۍ واقعی دیٖن مُطابق پنُن اولادن تربیت کرو، تیٚلہِ بنہِ سانٮ۪ن چشمن ہُنٛد ٹھنڈک یہِ اولاد۔ تہٕ اگر دیٖنی اعتبار تربیت کروس نہٕ کینٛہہ، تیٚلہِ چھُ یہِ دوزخ سون دُنیاہس منٛز۔ چھا کِنہٕ کِہیٖنۍ نہ؟ تہٕ بہرحال بہٕ اوسُس عرض کران کہِ مقاصد چھِ یتھ نکاحس۔ بوٚڑ بار مقصد کہِ یہِ اُمت گٔژھ کثرت سان پھٔہلٕنۍ۔ اور باطل چھُنہٕ یژھان کینٛہہ کہِ یہِ اُمت گٔژھ بڑٕنۍ۔ سمجھ آو؟ باطل چھُنہٕ یژھان کینٛہہ۔ اس لیے کہِ تۄہہِ آسہِ معلوٗم، یَتھ خطس منٛز أسۍ روزان چھِ اور یِم أسۍ حاوی گٔمٕتۍ چھِ، تِم چھِ کثرت سان یہِ آواز چلان، مُسلمان گژھن نہٕ دوٚیو کھۄتہٕ زیادٕ اولاد تھاوٕنۍ۔ وجہ کیٛاہ؟ تِمن چھِ پتہ یِم گژھن نہٕ غٲلب، اگر یِم کثرت سان اولاد تھاوِ، أسۍ ہٮ۪کو نہٕ یِمن پوٗشِتھ۔ مُسلمان تہِ آو بِچور باور کراونہٕ تہٕ تِم تہِ چھِ دَپان، نہ، بس زٕ گٔے کٲفی، اکھ گوٚو کٲفی۔ اَتھ منٛز چھُ سٲنۍ تبٲہی چھُپِتھ حض۔ ییٖتۍ أسۍ کم اولاد تھاوو، تیٖژ چھِ سٲنۍ تبٲہی۔ اور ییٖتۍ أسۍ اولاد زیادٕ تھاوو، یہِ سانہِ نسلہٕ زیادٕ آسن، تیوٗت چھُ اَمہِ ذٔریعہٕ یَتھ اُمتس نفع اور یَتھ اسلامس۔ تہٕ بہرحال، یَتھ نکاحس متعلق چھُ اَسہِ شریعت مکمل رہبری تہٕ رہنمٲیی کرُن۔ پتہٕ بہٕ کرٕ عرض کہِ یُس مےٚ حدیث پاک تلاوت کریاو، مےٚ نیوٗ واریاہ زیوٗٹھ موضوع کھیٖنچِتھ۔ نبی علیہ الصلوۃ والسلام فرموو، ساروی کھۄتہٕ بابرکت نکاح چھُ سُہ یَتھ منٛز خرچات واریاہ زیادٕ کم۔ مگر اکھ گوٚو کہِ دَپان حض سالس منٛز گژھِ آسُن اَکوے سیُن، سُہ تہِ گوٚو ٹھیٖک حض، سمجھ آو، سُہ تہِ گوٚو خرچہٕ کم کرُن۔ مگر ییٚلہِ أسۍ چھِنہ وَنان مولوی صٲب نہ حض، نبیو فرموو علیہ الصلوۃ والسلامو، بابرکت نکاح گوٚو سُہ یَتھ منٛز خرچات کم آسن، فوراً چھُ اِنسان کیٛاہ اَنان ذہنَس منٛز؟ سال گژھِ نہٕ آسُن۔ یہِ چھا یِوان کِنہٕ کِہیٖنۍ نہٕ، کِنہٕ بدل کانٛہہ چیٖز چھُ یِوان حض؟ تۄہہِ چھُوا سمجھ میٛٲنۍ کَتھ یِوان؟ اَمہِ مٔزیٖد چھا کینٛہہ یِوان حض؟ یِمَے خرچات، یُتُے یوت چھُنہٕ خرچہٕ ژَٹُن کینٛہہ۔ نہ، سون حبیٖب چھُ یَژھان ہر اعتبار گژھن خرچات کم آسٕنۍ، سیوٚد سادٕ نکاح گژھِ گژھُن، اور یوٗت اُمتَس منٛز سیوٚد سادٕ نکاحس رواج لگہِ، تہٕ تیوٗت بچن اُمتچن خواتین ہُنٛد عزت، تیوٗت بچہِ نوجوان سٕنٛز نوجوانی، یوٗتاہ سیوٚد سادٕ نکاح بناوو۔ اس لیے چھُ حبیبن ساروی کھۄتہٕ زیادٕ زور دیُتمُت سادٕ نکاحس پٮ۪ٹھ۔ اکھ ہووُکھ عملی زندگی ذٔریعہٕ اور بیٚیہِ فرمٲے کینٛہہ ارشادات تہِ، ییٚمہِ ذٔریعہٕ اُمتس آو بالکل زبردست سُہ یہِ تیار کرنہٕ کہِ بس اگر میانہِ اُمتی تُہۍ نکاح کٔرِو، بس سیوٚد سادگی سان کٔرۍزیو نکاح، سیوٚد سادگی سان۔ اکھ گوٚو کہِ لڑکی کِژھ کَرِ تلاش، سُہ کوٚر مےٚ عرض۔ سون حبیب فرمان، انسان چھُ ژورو وجہ سۭتۍ نکاح تلاش کران، لڑکی انتخاب کران، یا کرِ حُسنٕکۍ وجہ سۭتۍ، یا کرِ مالدٲری ہٕنٛدِ وجہ سۭتۍ، یا کرِ خاندان کہِ وجہ سۭتۍ۔ فرمووُکھ، یا کرِ دیندٲری ہٕنٛدِ وجہ سۭتۍ۔ اگر میانہِ اُمتیو میون مشورٕ بوٗزِو تُہۍ، فاظفر بذات الدین، تیٚلہِ کٔرۍزیو نکاحُک انتخاب تہٕ دیندٲری کہِ وجہ سۭتۍ۔ یعنی نکاح کمہِ باپتھ کٔرِو؟ أمِس لڑکی منٛز چھُ دیٖن، أمِس لڑکس منٛز چھُ دیٖن، اس لیے کرٕ بہٕ پننہِ بیٹی خٲطرٕ یہِ دیندار لڑکہٕ تلاش، یہِ دیندار بچی تلاش۔ فرموو میٲنۍ حبیبن، میون مشورٕ اگر بوٗزِو، فاظفر بذات الدین تربت یداک، تہٕ کامیاب گٔژھِو تہٕ کامران گٔژھِو۔ خوٗبصوٗرتی روزِ نہٕ ہمیشہ کینٛہہ، مالدٲری تہِ روزِ نہٕ ہمیشہ کینٛہہ، خاندانٕچ شرافت تہٕ خاندانٕچ بڑٲیی تہِ روزِ نہٕ ہمیشہ۔ کُنہِ ساتہٕ ہیٚکہِ خاندانُک عزت پامال تہِ گٔژھِتھ، ہیٚکیٛاہ گٔژھِتھ کِہیٖنۍ نہٕ۔ واریاہ تِم تہِ باعزت خاندان یِمن داغ لوٚگ تہٕ عزتٕے مِٹیو۔ واریاہ تِم مالدار یِمن مالدٲری ختم گٔے۔ واریاہ تِم حسیٖنہ یِہُنٛد حُسن تباہ تہٕ برباد گوٚو۔ اس لیے دیندٲری چھَنہٕ ختم گژھن واجیٚنۍ چیٖز۔ دیندٲری روزِ تا عمر أمِس، چاہے یہِ حسیٖن ٲسِن یا نہ ٲسِن، یہِ مالدار ٲسِن یا نہ ٲسِن، یہِ جوان ٲسِن یا بُڑٕ ٲسِن، مگر دیندٲری چھس موجود۔ فرموو نبی علیہ الصلوۃ والسلام، اگر تُہۍ دیندٲری نکاحس منٛز بُنیاد بنٲیِو، تیٚلہِ گژھِ تُہُنٛد یہِ نکاح کامیاب تہٕ کامران گژھِ۔ اور تا عمر روزِو خۄش میانہِ اُمتی۔ اکھ گوٚو میٲنۍ چاہت، سمجھ آوا؟ بیٛاکھ گوٚو نبی سُنٛد مشورٕ۔ یہِ چھُ مےٚ دوستہٕ سُنٛد مشورٕ، یہِ چھُ مےٚ والد صٲبُن مشورٕ، یہِ چھُ مےٚ مالدہ سُنٛد مشورٕ، یہِ چھُ مےٚ علاقہٕ والٮ۪ن ہُنٛد مشورٕ۔ بیٛاکھ مشورٕ چھُ مےٚ دِوان حضرت رسول اکرم۔ نوجوان اگر غورٕ سان بوزِو، تُہۍ ؤنۍتو ساروی کھۄتہٕ زیادٕ خٲر خٲہی کتھ مشورس منٛز آسہِ؟ والد صٲب سٕنٛدِس مشورس منٛز ہا، والدہ سٕنٛدِس مشورس منٛز ہا، دوستن ہٕنٛدِس مشورس منٛز ہا، پننِس مشورس منٛز ہا کِنہٕ نبی سٕنٛدِس مشورس منٛز؟ کتھ منٛز آسہِ؟ امیُک معنی گوٚو، اگر أسۍ وۄنۍ تلاش کرو، أسۍ کرو دیندار خاتوٗن تلاش۔ نوجوان گژھِ نہٕ حُسنس عاشق گژھُن کینٛہہ۔ نوجوان گژھِ نہٕ، یہِ چھُ بالکل گھٹیا سونچ حض۔ یُس نوجوان نکاحُک انتخاب کرِ حُسنہٕ باپتھ، یہِ چھُ واریاہ گھٹیا سونچ۔ اور نبی سُنٛد اُمتی چھُنہٕ پستہٕ سونچُک آسان کینٛہہ، سُہ چھُ اعلیٰ سونچُک آسان۔ ییٚمہِ ساتہٕ سٲری یار دوست بوزن میٲنۍ، یِم تہِ نوجوان چھِ غورٕ سان بوزن اور بالکل پننٮ۪ن دِل کٮ۪ن تختین پٮ۪ٹھ لیکھن یہِ الفاظ۔ ییٚمہِ ساتہٕ تہِ اَسہِ نکاحُک انتخاب آسہِ کرُن، خٲلی کرو نہٕ ییٚمہِ باپتھ انتخاب کینٛہہ، ہے، مےٚ چھُ پننٮ۪ن چشمن ہٕنٛز لذت ضرورت، مےٚ چھُ کنن ہُنٛد سرور ضرورت، مےٚ چھُ دِلٕچ خوشی ضرورت۔ نہ، امہِ باپتھ گژھِ نہٕ نوجوان نکاح کرُن۔ نہ، یہِ چھِ نوجوان زبردست لڑکی، چھِ حسین و جمیل، تہٕ تاکہ أچھن گژھِ مےٚ شہجار امہِ حُسنہٕ ذٔریعہٕ۔ کن، أمِس چھُ زبردست آواز، میٲنۍ کن گژھِ شِہِلۍ اگر أمۍ سٕنٛز آواز بوزن یِم۔ اگر یہِ نوجوان یہِ سونٛچ تھایہِ، تیٚلہِ چھُنہٕ یتھ أمِس نبی سُنٛد اُمتی آسنُک کانٛہہ حق۔ واقعی حض، ییٚمہِ ساتہٕ نوجوان پننہِ نکاحُک انتخاب کرِ، سُہ گژھِ ییٚمہِ موٗجوٗب انتخاب کرُن کہِ ییٚمہِ ساتہٕ بہٕ یہِ نکاحس منٛز یہِ بیٹی اَنن، یہِ لڑکی اَنن، بہٕ چھُس پننٮ۪ن قیامتہٕ کٮ۪ن صُبحس تام یِم میانہِ مَرِ نسلہٕ یِن، یِم میانہِ ذٔریعہٕ نسل یِن، تِہُنٛد فٲصلہٕ چھُس بہٕ کران۔ کیٛاہ بہٕ تِمن سۭتۍ خٲر خٲہی کرا یا بدخٲہی کرا؟ بہٕ پننٮ۪ن نسلن خٲطرٕ جنتُک انتخاب کرا یا دوزخُک انتخاب کرا؟ اگر أمۍ خٲلی حُسنُک انتخاب کوٚر، کٲنٛسہِ ٹِک ٹاک بٔچی ہُنٛد انتخاب کوٚر نکاحس منٛز، اَمیُک معنی گوٚو یہِ نوجوان تہٕ یہِ برادر چھُ یژھان کہِ میٲنۍ تمام قیامتہٕ کِس صُبحس یِم نسلہٕ یِن، تِم گژھن جہنمس گژھٕنۍ۔ صحیح چھا کِنہٕ غلط چھا؟ تۄہہِ آوا سمجھ؟ ییٚلہِ یہِ غلط لڑکی ہُنٛد انتخاب کرِ، اَمیُک معنی کیٛاہ گوٚو؟ یہِ چھُ پننٮ۪ن نسلن متعلق جہنمُک فٲصلہٕ پانے کران۔ کران چھا کِنہٕ کِہیٖنۍ نہٕ؟ حدیث پاکس منٛز چھُ، میانیو اُمتیو، تُہۍ مہٕ ٲسِو غلط زٔمیٖن منٛز، ناپٲکی منٛز پنُن بیج حٲصِل کران کینٛہہ۔ یعنی ناپاک خاتوٗن ذٔریعہٕ مہٕ کٔرِو تُہۍ پننہِ نسلہٕ حٲصِل کینٛہہ۔ اگر تُہۍ پننہِ نسلہٕ حٲصِل کٔرِو، کُنہِ پاک زٔمیٖن منٛز کٔرِو، یعنی پاک خاتوٗن ذٔریعہٕ کٔرِو تِم حٲصِل۔ ییٚلہِ لڑکی پاک آسہِ، یِم تٔمِس ذٔریعہٕ نسلہٕ یِن، تِم تہِ کیٛاہ آسن حظ؟ نوجوان چھِ سمجھان؟ ییٚلہِ لڑکی پاک دامن آسہِ، باپردٕ آسہِ، دیندار آسہِ، باصلات آسہِ، باحیا آسہِ، یِم تٔمۍ سٕنٛدۍ اولاد آسن، تِم آسن بے دیٖن، تِم آسن بے حیا، تِم تہِ کیٛاہ آسن؟ تِم تہِ آسن حیادار۔ یِم تِہنٛدۍ اولاد آسن، تِم تہِ کیٛاہ آسن؟ اگر لڑکی پانہٕ ڈسکو ڈانس کران، پانہٕ ٲس فلمہٕ تہٕ غلط کامہِ کران، تٔمِس اوس پانہٕ بے حیٲیی زندگی، تُہۍ ؤنۍتو، یِم تٔمۍ سٕنٛز نسلہٕ آسن، یِم تٔمۍ سٕنٛدۍ اولاد آسن، تِم آسن حیادار؟ تٔمۍ سٕنٛز لڑکی آسہِ باپردٕ؟ ییٚلہِ یہِ پانہٕ بے پردٕ، تٔمۍ سٕنٛز لڑکی کتہِ آسہِ باپردٕ؟ سۄ آسہِ تَمہِ کھۄتہٕ زٕ قدم برونٛٹھ۔ یِم تٔمۍ سٕنٛدۍ اولاد آسن، تِم آسن ہُمۍ سٕنٛدِ کھۄتہٕ زٕ قدم۔ اَمیُک معنی گوٚو، أسۍ چھِ نکاح وِزِ پننٮ۪ن نسلن خٲطرٕ یا رُت فٲصلہٕ کران تہٕ یا غلط فٲصلہٕ کران، یا جنتُک فٲصلہٕ کران یا۔ اس لیے گژھِ نوجوان نکاح وِزِ پوٗرٕ اصل پٲٹھۍ پننٮ۪ن کارٮ۪ن کٲم ہیوٚن۔ بہٕ انتخاب کرٕ پننٮ۪ن نسلن ہُنٛد، کمیُک انتخاب کرٕ؟ بہٕ جنتُک انتخاب کرا یا مےٚ چھنہٕ خٲلی پننٮ۪ن چشمن ہٕنٛز لذت ضرورت کینٛہہ، مےٚ چھُنہٕ پننٮ۪ن کنن ہُنٛد سرور ضرورت کینٛہہ، مےٚ چھنہٕ خٲلی پننہِ دِلٕچ خوشی ضرورت کینٛہہ، مےٚ چھِ یتھ نکاحس منٛز نبی سٕنٛز خوشی ضرورت، خۄداے سٕنٛز رضا ضرورت اور پننٮ۪ن نسلن ہٕنٛز دیندٲری ضرورت۔ سمجھ آوا؟ اگر امہِ اعتبار مسلمان نوجوان سونچہِ، اکھ گژھِ بے حیٲیی ختم اور بیٚیہِ گژھن سانہِ نسلہٕ آباد۔ ییٚلہِ نوجوانس کتھ دِوان ترجیح؟ دیندٲری ترجیح، باحیا لڑکی ترجیح، تیٚلہِ ڈسکو ڈانس کرن واجٮ۪ن خواتین یتھ دُنیاہس منٛز روزن نہٕ کینٛہہ۔ مسلمانو منٛز یہِ چھِ کہِ تِمن کُس تُلہِ ہے پتہٕ؟ کُس ہیٚکہِ بارِ؟ نوجوان چھِ سمجھ یِوان؟ شاید آو نہٕ سمجھ شاید کینٛہہ۔ بہٕ چھُس دپان، ییٚلہِ انسان نکاح وِزِ کمیُک انتخاب کرِ؟ حیُک انتخاب، پردُک انتخاب، دیٖنُک انتخاب، پاک دامن بچی ہُنٛد انتخاب۔ تُہۍ ؤنۍتو، ڈسکو ڈانس کرن واجٮ۪ن خاتوٗن روزِ نا دُنیاہس منٛز؟ کینٛہہ روزن نہٕ مسلمانو منٛز۔ وجہ کیٛاہ؟ تِم دپن، اسہِ نے باری ہے کانٛہہ۔ پینٹ شرٹ واجٮ۪ن کانٛہہ لڑکی روزِ؟ مےٚ نے باری ہے کانٛہہ، مےٚ نے مٹی ہے کانٛہہ، بہٕ تباہ تہٕ برباد گژھٕ۔ تہٕ امیُک معنی گوٚو، اگر نوجوان بیدار گژھن، أسۍ ہٮ۪کو ییٚمہِ اُمتٕچ کایا پلٹٲیِتھ، أسۍ ہٮ۪کو پننہِ کٔشیٖرِ ہٕنٛز کایا پلٹٲیِتھ۔ یہِ چھُ سٲنِس اتھس منٛز۔ اگر نوجوان بیدار گوٚو، اگر اَسہِ یِہوٚے سونٛچ ٲس، نہ حظ، کانٛہہ پینٹ شرٹ واجٮ۪ن گژھِ آسٕنۍ، أمِس آو کٲنٛسہِ لڑکی ہُنٛد مَس پسنٛد، کٲنٛسہِ ہٕنٛز چال ڈال پسنٛد، یہِ گوٚو دیوان تٔمِس پٔتۍ کِنۍ۔ معلوم سپدیو، اگر یِم چیٖز نوجوانس زندگی منٛز ٲسۍ، امیُک انتخاب کرِ، حُسنُک انتخاب، پینٹ شرٹ ہُنٛد انتخاب، تہٕ تیٚلہِ پھٔہلہِ بے حیٲیی مزید سے مزید، تیٚلہِ اتھ بے حیٲیی کنٹرول ہٮ۪کو نہٕ کٔرِتھ، تیٚلہِ غلط زندگی ختم گژھِ نہٕ کینٛہہ، بلکہِ غلطی لگہِ مزید پرچار۔ صحیح چھا حظ کِنہٕ غلط چھُ؟ صحیح چھا؟ یہِ چھُ نوجوان ہٕنٛدِ اتھس منٛز۔ تُہۍ ہیٚکِو اُمتٕچ کایا پلٹٲیِتھ، تُہۍ ہیٚکِو کٔشیٖرِ ہٕنٛز کایا پلٹٲیِتھ، تُہۍ ہیٚکِو اُمتٕچ بالکل کایا پلٹٲیِتھ، زندگی بدلٲیِتھ۔ تُہۍ ہیٚکِو دُنیاہُک موڑٕے بدلٲیِتھ بالکل۔ ہاں، اگر تُہۍ صحیح پننہِ زندگی تہٕ پننہِ جوانی استعمال کٔرِو، نکاح وِزِ کُنہِ صحیح فٲصلس ترجیح دِیِو۔ اگر تۄہہِ ہاں یِہوٚے سونٛچ روٗز تہٕ تیٚلہِ ہیٚکہِ نہٕ یَتھ بے حیٲیی تہٕ بے شرمی کٕہٕنۍ رُکٲیِتھ۔ ہیٚکیٛاہ رُکٲیِتھ؟ تیٚلہِ ہیٚکہِ نہٕ کٕہٕنۍ۔ ییٚلہِ یِمنٕے زیادٕ بِچارٮ۪ن ڈِمانڈ آسہِ، تیٚلہِ بَڑٮ۪ن کٕم زیادٕ؟ ڈسکو ڈانسر بَڑٮ۪ن زیادٕ حظ، تہٕ تیٚلہِ دیٖندار بَڑٮ۪ن نہٕ کینٛہہ۔ تیٚلہِ آسہِ والد صٲب پننہِ بیٹی وَنان، "بیٹی، نکاح لگے نہٕ وٲلِتھ، تہٕ خبر پگاہ بارِ ہیٚیا کانٛہہ، نہ ہیٚیا کانٛہہ، اس لیے ژٕ تہِ لاگہٕ ڈسکو ڈانس کرُن، خبر ژےٚ تہِ ما میلہِ کانٛہہ رُت گرٕ۔" صحیح چھا حظ کِنہٕ غلط چھُ؟ والد صٲبس چھِنہ پریشٲنی۔ اگر نہٕ ہُم تیار تہِ آسن پردٕ کرنہٕ خٲطرٕ، والد صٲب تٔمِس ڈنڈو ذٔریعہٕ تیار کرنایہِ سا؟ یُس مےٚ چھُ پڑا تھاوٕنۍ ژٕ گرس منٛزٕے، ژےٚ کُس ہیٚیہِ پگاہ مٔٹۍ؟ ژےٚ کُس ہیٚیہِ بارِ پگاہ؟ تتہِ نہ چھِ ڈاکٹری ترجیح کینٛہہ، تتہِ چھِ دیندٲری ترجیح۔ بیٹی اگر نہٕ دیندار آسہِ، ژےٚ کُس ہیٚیہِ بارِ تہِ؟ تتہِ نہ چھِ انجینئری ترجیح کینٛہہ، ییٚتہِ چھِ ترجیح پردس۔ اگر نہٕ باپردٕ بنکھ، وَن سا ہیٚیہِ کُس ژےٚ بارِ؟ صحیح چھا کِنہٕ کِہیٖنۍ نہٕ حظ؟ تہٕ بہرحال بہٕ اوسُس عرض کران کہِ اگر نوجوان بیدار گژھِ، واقعی یہِ قوم گژھِ پانے بیدار۔ أسۍ چھِ نوجوانٕے شۄنٛگِتھ۔ حالانکہ نبی علیہ الصلوۃ والسلامن ٲس خاص نگاہ کٕمن کُنتھ؟ نوجوانن کُنتھ۔ حدیث پاکس منٛز چھُ، "قویت بالشباب"، میانیو امتیو، میانیو امتیو نوجوانو ذریعہ مدد کر۔ میٲنِس دیٖنس گٔے مدد نوجوانو ذریعہ۔ تِمے نوجوان آیہِ بِچٲرۍ بے ہوش کرنہٕ، تِم آیہِ نبیَس نِش غٲفِل کرنہٕ، دیٖن نِش غٲفِل کرنہٕ۔ أڑۍ چھِ آسان شراب چٮ۪تھ نالٮ۪ن منٛز پیٚمٕتۍ، أڑۍ چھِ آسان چرس چٮ۪تھ گوٗر گوٗر کران۔ حقیٖقت چھِ، اَسہِ چھُ پننہِ جوٲنی ہُنٛد ویلیو سمجھنہٕ، اَسہِ چھُ پننہِ زندگی ہُنٛد ویلیو سمجھنہٕ کینٛہہ۔ واقعی اگر کٔشیٖرِ ہٕنٛدۍ نوجوان بیدار گژھن، تمام تبٲہی گژھِ دوٗر۔ دۄن دۄہن منٛز یِن تمام بالکل بے دیٖنی صفایا کٔرِتھ۔ کاش أسۍ بیدار گژھو، مگر أسۍ آیہِ مدہوش کرنہٕ۔ ییٚمِس نوجوانس شراب سۭتۍ عقل آیہِ خراب کرنہٕ، سُہ کیٛاہ سونٛچہِ آسہِ پننِس آخرتس متعلق تہٕ دیٖندٲری متعلق تہٕ اُمتس متعلق؟ تٔمۍ سُنٛد ماحول چھُ بس شراب بوتل آسان۔ سُہ چھُ أتھۍ اِرد گِرد، سُہ چھُ مسجدن تہِ سیپہٕ لُٹاوان، کیٛازِ مےٚ گژھِ شراب آسُن، اگر نہٕ آسہِ تہٕ بہٕ کیٛاہ کرٕ تیٚلہِ؟ مےٚ گژھِ چرسہٕ سگریٹ ہا۔ أتھۍ منٛز آیہِ اُمت اللہ تعالیٰ کٔرِنۍ مُبتلا کرنہٕ۔ یُس سون اصل مُدعا تہٕ مقصد اوس سانٮ۪ن زندگین ہُنٛد، تہٕ تتھ کُن آو نہٕ اَسہِ بالکل ذہن منتقل کرنہٕ کینٛہہ، اور نہ آسہِ سونٛچ یی اَسہِ دِنہٕ۔ أسۍ آیہِ بالکل غٲفِل کرنہٕ، اور وۄنۍ کٕم چھِ اَسہِ راج تہٕ تاج کران، سُہ چھُ اَسہِ بالکل سارنٕے معلوٗم۔ کٕم گٔے مُسلط، کٕم بے دیٖن تہٕ کٕم ظٲلِم گٔے مُسلط، یہِ چھُ سانہِ غفلت چہِ علامت۔ اگر أسۍ بیدار آسہو، تیٚلہِ یِم نابکار تہٕ یِم گۄناہ گار تہٕ یِم سۄ اَسہِ پٮ۪ٹھ مُسلط گژھِ ہے نہٕ کینٛہہ۔ ہاں، ییٚلہِ اُمت شۄنٛگان چھِ، پَتہٕ چھِ یِمے حالات اُمتس پٮ۪وان وٕچھِنۍ۔ بہرحال، اللہ تعالیٰ کَرِ سارنٕے رحم۔ بہٕ اوسُس عرض کران کہِ سون حبیٖب چھُ یَژھان نکاحَس منٛز کیٛاہ گژھِ آسٕنۍ؟ سادگی آسٕنۍ۔ ییٚلہِ أسۍ پننِس نبی سٕنٛدٮ۪ن سارنٕے نکاحن کُن نگاہ دوڑاوان چھُ، اکھ نکاح تہِ چھُنہٕ یَتھ منٛز سادگی ورٲے آو کرنہٕ۔ اکھ نکاح تہِ چھُنہٕ آسان۔ سٲری نکاح آیہِ سادگی سان کرنہٕ، بلکہِ تۄہہِ گژھِ تعجب، سٲنۍ نبیو چھِ نکاح علیہ الصلوۃ والسلامو کٔرمٕتۍ بعض سفرن منٛز آسان۔ سفرن منٛز کُس ٹھاٹھ باٹھ چھُ آسان؟ آسان چھا؟ کینٛہہ جنگ مۄکلٲے، کینٛہہ محاذ مۄکلٲے نبی علیہ الصلوۃ والسلامو زیٖنِتھ، أتھی نیوٗ حضرت نبی علیہ الصلوۃ والسلامو نکاح کٔرِتھ۔ تُہۍ ؤنۍتو، اتھ منٛز کمن چیٖزن ہُنٛد اہتمام یِیہِ کرنہٕ؟ ما یِیہِ کرنہٕ آسہِ؟ کُنہِ ساز سنتورُک اہتمام یِیہِ نہٕ کرنہٕ کینٛہہ، کُنہِ خاص دعوتُک اہتمام یِیہِ نہٕ کرنہٕ کینٛہہ۔ بعض نکاح چھِ سفرس دوران کرنہٕ۔ اکھ نکاح چھِ حضرت رسول پاک علیہ الصلوۃ والسلام کران، یتھ نکاحس منٛز نبی علیہ الصلوۃ والسلام ولیمہ چھِ دِوان صحابان ژھاوٕلۍ پوٗتیُک۔ اکھ ژھاوٕج چھِ حضرت ذبح نِوان کٔرِتھ، تَمہِ کُے ولیمہ چھِ صحابان دِوان۔ سُہ اوس أکِس بادشاہ لڑکی ہُنٛد نکاح، حضرت زینب رضی اللہ تعالیٰ عنہ سُنٛد۔ تٔمۍ سٕنٛدِس نکاحس منٛز چھُ حضرت اکھ ژھاوُل نِوان ذبح کٔرِتھ اور پتہٕ چھُ صحابہٕ صٲبن ولیمہ دِوان۔ اور یہِ نہٕ کینٛہہ کہِ خاص خاص افراد یِن بُلاونہٕ، سُہ آو تیار کرنہٕ دعوت۔ پتہٕ فرمووُکھ أکِس صحابیَس، "نیر سا یِمن کر آلو۔" یِم صحابہٕ صٲب تَمہِ ساتہٕ ٲسۍ موٗجوٗد، تِم آیہِ تہٕ تِمو کھیوٚو حضرت رسول پاک علیہ الصلوۃ والسلامن دعوت۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ ولیمہ یُس حضرت رسول پاک علیہ الصلوۃ والسلام پننٮ۪ن نکاحن منٛز دیُتمُت چھُ۔ سمجھ آو؟ یہِ کیٛاہ چیٖز اوس؟ اُمتس سادگی ہُنٛد درس دِنہٕ خٲطرٕ کہِ میٲنۍ اُمت گٔژھ سیوٚد سادٕ نکاح کرٕنۍ۔ اور صحابہ کرامو کِتھ پٲٹھۍ سادگی سان کوٚر نکاح؟ اس لیے کہِ تِمن اوس اکھ نبی سُنٛد نموٗنہٕ تہِ برونٛٹھ کَنہِ اور بیٚیہِ ٲس تِمن نبی سٕنٛز تعلیٖم تہِ۔ حضرت عبدالرحمان چھُ تمام صحابہ منٛز مالدار صحابی۔ آز ہیٚکہِ نہٕ دُنیہُک مالدار عبدالرحمان سٕنٛدِس مال کِس عشرِ عشیٖرس تہِ وٲتِتھ کینٛہہ۔ تیوٗت بوٚڑ بار مالدار چھُ حضرت عبدالرحمان بن عوف رضی اللہ تعالیٰ عنہ۔ حضرت عبدالرحمان چھُ نکاح کران، مدیٖنس منٛز روزان، سٲنِس نبی سُنٛد پڑوسی چھُ، نکاح کران عبدالرحمان بن عوف، مگر سٲنِس نبیَس چھُنہٕ معلوٗم آسان کینٛہہ۔ اَکہِ دۄہ چھُ اکھ داغ وٕچھان حضرت عبدالرحمانس، "عبدالرحمان، یہِ وۄزُل داغ کیُتھ؟" عرض کوٚرُن، "حضرت، نکاح چھُنا کوٚرمُت، یہِ حظ لاریو گرٕ واجنہِ۔" "اچھا، نکاح کوٚرتھا عبدالرحمان؟" عرض کوٚرُن، "اہن حظ یا رسول اللہ، مےٚ حظ کوٚر نکاح۔" فرمووُس، "اولم ولو بشاة"، ترمذی منٛز تہٕ مشکاتس منٛز روایت۔ فرمووُس، "وۄنۍ دیٖزِ ولیٖم تیٚلہِ، اگر ژےٚ نکاح کوٚرمُت چھُتھ، ولیٖم دیٖزِ، اگر ژٕ ژھاوٕلۍ پوٗت مارکھ۔" مردس آو وننہٕ، کیٛاہ کٔرزِ وۄنۍ؟ یعنی بہٕ چھُس عرض کران، یوٗت مالدار صحابی اور صحابہ ٲسۍ دِوان پننِس نبی حضرت رسول پاک علیہ الصلوۃ، ییٚمہِ ساتہٕ عبدالرحمان نکاح کران، نبیَس نہٕ معلوٗم آسان، سُہ معلوٗم کران عبدالرحمان وۄزُل داغ کیُتھ، عرض کوٚرُن، "نکاح کوٚرُم۔" "اچھا، نکاح کوٚرتھا عبدالرحمان؟" "اہن حظ، نکاح کوٚرُم۔" فرمووُس، "تیٚلہِ دیٖزِ ولیٖمہ، اگر ژٕ ژھاوٕلۍ پوٗتٕے مارکھ۔" یہِ کیٛاہ چیٖز اوس؟ صحابہ سمجھ پننِس نبی سُنٛد منشا، تِمو سمجھ پننِس نبی سُنٛد دیٖن حظ۔ اسلیے تِمو سمجھ نہٕ ضروٗری نکاح وِزِ پننِس نبیَس اطلاع کرٕنۍ کینٛہہ۔ تِم ٲسۍ یژھنٕے سون نبی گژھِ تیٚلی خۄش، ییٚلہِ أسۍ سادگی سان نکاح کرو۔ حضرت جابر رضی اللہ تعالیٰ عنہ چھُ بوٚڑ بار اکھ صحابی۔ تِمن چھُ والد صٲب غزوہ احدس منٛز شہیٖد سپدان۔ تمہِ پتہٕ چھُ حضرت جابر نکاح کران۔ ییٚمہِ ساتہٕ والد صٲب تِمن شہیٖد سپدیو، تِمن اوس واریاہ قرض ترٛوومُت والد صٲبن پتھ کُن۔ تیوٗت قرض کہِ حضرت جابر ہیٚکہِ نہٕ نکھٕ وٲلِتھ۔ تِمن اوس کھٔزٕر باغ، مدیٖنٕکۍ روزن وٲلۍ صحابی ٲسۍ۔ کھٔزٕر باغ اوس تِمن۔ عرض کوٚرُن، میانہِ نبی، مےٚ چھُ کھٔزٕر باغ، البتہ اگر بہٕ سٲری کھٔزٕر تہِ والہٕ باغس، پتہٕ دِمہٕ سٲری قرض دارن، مےٚ نہ حظ ہیٚکہِ قرض نکھٕ ؤسِتھ۔ تیوٗت قرض چھُ مےٚ۔ اگر تُہۍ سُفٲرِش کٔرِو یِمن یہوٗدٮ۪ن نِش، مےٚ تیوٗتُے قرض اوس۔ اگر مےٚ تُہۍ سُفٲرِش کٔرِو حضرت، یِم مےٚ کھٔزٕر وسین، سورُے دِمہٕ ہا بہٕ یِمن، مگر آیندٕ ؤری خٲطرٕ۔ ییٖژاہ مےٚ پرٕ پیٚیہِ ہا، سُہ کرٕ ہا بہٕ آیندٕ ؤری والہ نکھٕ۔ اکھ کھٔزٕر تہِ نہ حظ ژانہٕ حضرت گرٕ کینٛہہ۔ اکھ کھٔزٕر تہِ ژانہٕ نہٕ گرٕ، مگر سُفٲرِش کٔرِو یِمن، دٔپۍتو یِہُس دِیِو مۄہلت أمِس، ییٖتیٛاہ ہن یہِ ہیٚکہِ نکھٕ وٲلِتھ، تیٖتیٛاہ ہن والو یِہُس تہٕ باقین والو آیندٕ۔ فرموس، ٹھیٖک چھُ جابر۔ سُفٲرِش کٔرٕس حضرت یِمن یہوٗدٮ۪ن نِش، مگر یہوٗد چھِ آسان زبردست سیاہ کار، تِمو نبی سٕنٛز سُفٲرِش قبوٗل کٔرنہٕ۔ فرموس جابر، یِمو مون نہٕ کینٛہہ۔ عرض کوٚر، حضرت، تیٚلہِ کیٛاہ کرٕ؟ مےٚ چھَنہٕ تیٖژ وُسعت کینٛہہ، بہٕ چھُس اکھ عیال بار تہِ۔ بہٕ نہ حظ ژانہٕ ہا نبی اکھ کھٔزٕر تہِ گرٕ، مگر تیٚلہِ تہِ ہٮ۪کہٕ نہٕ بہٕ یہِ سورُے قرض نہ۔ فرموس جابر، پریشان مہٕ گژھ کینٛہہ۔ ژٕ کر کٲم، سٲری کھٔزٕر نہِ وٲلِتھ، پتہٕ نہِ تِمن کیٹاگری لگٲیِتھ، أسۍ تِمن گریڈِنگ ونان چھِ أسۍ ژوٗنٛٹھۍ وٲلۍ حظ۔ تِمن نہِ گریڈِنگ کٔرِتھ، کچہِ کھٔزٕر الگ، پکہٕ کھٔزٕر الگ، اَڑٕ کٔچ الگ، لۄکٕٹۍ الگ، بٔڑۍ الگ۔ تِم نہِ سٲری کیٹاگری چھِ مۄکلاے کٔرِتھ، تہٕ مےٚ کٔرۍ زِ پتہٕ اہل اوس۔ حضرت جابر فرمان، کھٔزٕر وٲلۍ مےٚ، پتہٕ نی مےٚ یِمن گریڈِنگ کٔرِتھ۔ یُس بوٚڑ بۄن اوس کھٔزرن ہُنٛد، تہٕ مےٚ سوٗز اکھ نفر، مےٚ اوس میٲنِس نبیَس کران آلو، دوٚپُس، جابرن مۄکلٲے کھٔزٕر وٲلِتھ۔ حضرت رسول پاک علیہ الصلوۃ والسلام اوٚن تشریف۔ حضرت جابر فرمان، یُس بوٚڑ کھٔزٕر بۄن اوس، أتھۍ اِرد گِرد لگٲے ترٛےٚ چکر سٲنۍ حبیب حضرت رسول پاک صلی اللہ علیہ وسلم، ترٛےٚ چکر لگٲے۔ پتہٕ دِتُکھ پھۄکھ اتھ کھٔزٕر بٔنِس۔ پتہٕ بیٖٹھۍ پانے۔ فرموس جابر، انُکھ سا سٲری قرض دار رٔٹِتھ وۄنۍ۔ ییٖتیٛاہ چٲنۍ قرض دار چھِ، انُکھ سٲری بُلٲیِتھ۔ سٲری قرض دار بُلاوُکھ۔ حضرت جابر فرمان، کوٚر مےٚ تِمن آلو، ؤلِو سا۔ حضرت فرمان، سا چون کوٗتاہ چھُ؟ مےٚ حظ چھِ 200 حضرت، یہِ اوس پیمانہ عربس منٛز۔ حضرت تُلۍ 200 تہٕ دِتِس۔ چٲنۍ کۭتیٛاہ؟ 800۔ یِم ییٖتۍ قرض دار ٲسۍ، سارنٕے مۄکلووُکھ نکھٕ۔ حضرت جابر فرموو، قسم چھُ مےٚ پروردگار سُنٛد، سُہ کھٔزٕر بوٚن گۄڈٕنیتھ ییٚتٮ۪ن اوس، تٔتی اوس قرض نکھٕ وٲلِتھ۔ کانٛہہ پرگی ٲس نہٕ کھٔزٕر بٔنِس گٔمٕژ۔ تہٕ بہرحال گوٚو آزاد حضرت جابر۔ امہِ پتہٕ گوٚو غزوہ حنین، شاید رضی اللہ تعالیٰ عنہ گوٚو شریٖک تتھ منٛز حضرت جابر۔ یُتھُے غزوہ حنین فتح گوٚو، واپس آو حضرت جابر۔ اوٗنٹنی ٲسٕس لاگان، سۄ ٲس نہٕ ہٮ۪کان پٔکِتھ، سۄ ٲس پکان تہٕ بیٚہوان، پکان تہٕ بیٚہوان، پکان تہٕ بیٚہوان۔ حضرت جابر فرمان، تنگ اوٚنُس بہٕ أمۍ اوٗنٹنی۔ حضرتو فرموو، جابر چھُکھ بار بار پتھ گژھان، ژےٚ چھُے پٮ۪وان انتظار کرُن۔ عرض کوٚرُن، حضرت، یہِ اوٗنٹنی گٔے لاگان، چھَنہٕ نہٕ پکنٕے۔ اکھ لوٗڑ نبی علیہ الصلوۃ والسلام یُن دِتُکھ زیٖر اوٗنٹنی، فرمووُکھ، ساروی کھۄتہٕ برونٛٹھ گٔے میٲنۍ اوٗنٹنی۔ فرموو، جابر، وارٕ وارٕ پکھ۔ عرض کوٚرُم، یا رسول اللہ صلی اللہ علیہ وسلم، اگر حظ مےٚ تُہۍ اجازت دِیِو نا، بہٕ گژھٕ ہا کالے مدیٖنہ پاکس منٛز دٲخل۔ اس لیے کہ حضرت اگر مغرب بعد واتن مدیٖنس قریب، تیٚلہِ ٲسۍ نہٕ مدیٖنس منٛز دٲخل گژھان تیٚلہِ کینٛہہ، تیٚلہِ ٲسۍ راتس نٮ۪برٕ کنہِ انتظار کران تہٕ صُبحن ٲسۍ مدیٖنہ پاکس منٛز دٲخل گژھان۔ عرض کوٚرُن، اگر مےٚ تُہۍ اجازت دِیِو، کُس ونان؟ حضرت جابر، اگر مےٚ اجازت دِیِو حضرت، تیٚلہِ آسہٕ ہا بہٕ کالے مدیٖنہ پاک۔ دوٚپمَس، جابر، ییٖژ کیٛاہ جلدی؟ ژٕ آسکھ کالے مدیٖنہ پاک، ییٖژ جلدی کیٛاہ چھے ژےٚ؟ عرض کوٚرُن، حضرت، نکاح چھُنہ مےٚ کوٚرمُت۔ مےٚ چھُ کوٚرمُت۔ یہِ چھِ نٔو نٔوٕے مہرِنۍ چھِ تہٕ مہرازَس چھُ پَتہٕ شوقٕے آسان جلدی جلدی گرٕ اَژنَس۔ بٔلکہِ أڑۍ چھِ بِچٲرۍ رٮ۪تھ تہِ پھٕٹراوان پَتہٕ، دَپان حظ رٮ۪تَس چھِ مےٚ لیٖو تھاوٕنۍ۔ وجہ کیٛاہ؟ تہٕ بہرحال، اللہ تعالیٰ تھٲیِن سارنٕے محبت سان۔ بہٕ اوسُس عرض کران کہِ حضرت جابر فرماو، حضرت، اگر مےٚ اجازت دِیِو، مےٚ چھُ نکاح کوٚرمُت، جلدی واتہٕ ہا مدیٖنہ۔ فرموو، جابر، نکاح کوٚرتھا؟ عرض کوٚرُن، اہن حظ حضرت، مےٚ نکاح کوٚر۔ حضرتن نہٕ معلوٗم، نبیَس نہٕ معلوٗمٕے کینٛہہ، جابرن چھُ، حالانکہ مدیٖنہ پاکس منٛز چھُ ہمساے حضرت جابر سٲنِس نبیَس۔ حضرتس نہٕ معلوٗمٕے جابرن چھُ نکاح کوٚرمُت۔ اچھا جابر، نکاح کوٚرتھا؟ اہن حظ میانہِ نبی، مےٚ نکاح کوٚر۔ فرموس، کٔمِس سۭتۍ کوٚرُتھ نکاح؟ شادی شدہ خاتوٗن سۭتۍ کوٚرتھا نکاح کِنہٕ ثیب کُنواری لڑکی سۭتۍ کوٚرُتھ نکاح، باکرہ سۭتۍ؟ عرض کوٚرُن، میانہِ حبیب، مےٚ حظ کوٚر أکِس شادی شدہ خاتوٗن سۭتۍ نکاح۔ یعنی ییٚمِس نکاح اوس امہِ برونٛٹھ گوٚمُت۔ فرموس، جابر، ژےٚ کیٛازِ کَریتھ تٔمِس سۭتۍ نکاح؟ ژےٚ اوسُے کرُن کُنواری لڑکی سۭتۍ نکاح۔ تُہۍ پانہٕ ؤنۍ کٔرِو نکاحُک اکھ مذاق تُلِو حظ جابر۔ عرض کوٚرُن، حضرت، تۄہہِ نہ حظ چھُو معلوٗم، مےٚ چھِ والد صٲبن پتھ کُن شےٚ بچی ترٛامژٕ۔ اصل چھُ رِوایتہِ منٛز نو بچی آسان ترٛامژٕ، ترٛےٚ واجس والد صٲبن نکھٕ، وۄنۍ کٔژ چھَس؟ مےٚ حظ چھِ حضرت شےٚ ہمشیرٕ گرِ۔ تہٕ مےٚ کوٚر امہِ موٗجوٗب أکِس شادی شدہ خاتوٗن سۭتۍ نکاح، سۄ ہیٚکہِ میانٮ۪ن بیٚنٮ۪ن ہٕنٛز تقاضہٕ سمجھِتھ۔ حدیثٕکۍ الفاظ چھِ، سۄ حظ والہِ تِمن زوٚو، سۄ حظ والہِ تِمن کنگے، سۄ حظ چھٔلہِ تہٕ چھۄکہِ تِمن میانہِ نبی۔ اگر بہٕ کانٛہہ لۄکٕٹ بٔچی انہٕ ہا نکاحس منٛز تہٕ سۄ سمجھِ ہے نہٕ تِمن، سۄ ہیٚکہِ ہے نہٕ تِمن سنبھٲلِتھ کینٛہہ۔ یُتھُے یہِ بوٗز نا حضرتو کہِ جابرن چھُ پننٮ۪ن ہمشیرن ہٕنٛز خٲر خٲہی موٗجوٗب کٔمِس سۭتۍ نکاح کوٚرمُت؟ أکِس شادی شدہ خاتوٗن سۭتۍ۔ فرموو، جابر، بارک اللہ فیک۔ اللہ تعالیٰ کٔرِن چٲنِس نکاحس برکت تہِ۔ ییٚلہِ ژےٚ اَمہِ موٗجوٗب نکاح کوٚرُتھ کہِ میانٮ۪ن ہمشیرن ہُنٛد خیال گژھِ خاتوٗن تھاوٕنۍ، برکت کٔرِنی پروردگار چٲنِس نکاحس۔ تہٕ بہرحال، حضرت جابرس چھِ پریشٲنی آسان قرضٕچ۔ گوٚو کٕمن نِش؟ حضرت رسول اکرم صلی اللہ علیہ وسلم نِش۔ گوٚوا کِنہٕ کِہیٖنۍ نہٕ؟ سُفٲرِش کۄس کرناوٕنۍ، کٕمن اَتھِ کرناوُن؟ نکاح اوس کرناوُن تہٕ نکاح چھُ کوٚرمُت حضرت جابرن نبی یس تہٕ مولوم علیہ الصلوۃ والسلام۔ دپان چھُ حضرت جابر، اتہِ تھن چھُ حضرت نبی علیہ الصلوۃ والسلام معلوم سپدان کہِ جابرن چھُ نکاح کوٚرمُت، امہِ برونٛٹھ نہٕ معلومٕے سٲنِس نبیس۔ اور کٔمِس سۭتۍ کوٚرُن، کتہِ کوٚرُن، یہِ نہٕ معلومٕے حضرت نبی علیہ الصلوۃ والسلامن۔ معلوم سپدیو یِم کیٛاہ چیٖز چھِ۔ صحابہ آو سمجھ درس نبی، صحابہ آو سمجھ منشے نبی، صحابہ آو سمجھ دیٖن حض۔ اس لیے ٲسۍ تِم دپان، یوٗت أسۍ سادگی سان نکاح کرو تہٕ تیوٗت برکت یی سٲنِس نکاحس، تیوٗت رٲضۍ گژھِ اَسہِ رسول پاک علیہ الصلوۃ۔ سمجھ آو تۄہہِ حض؟ کِنہٕ صحابہٕ صٲبَس ٲس محبتَس منٛز کانٛہہ کٔمی نبی سٕنٛدِس؟ نہ، صحابین ٲس نہٕ محبتَس منٛز کٔمی کینٛہہ۔ بہٕ کَرٕ اَکھ زٕ حدیث پاک عرض۔ حضرت صحابہ ٲسۍ تیُتھ محبت تھاوان، یِم نبی سُنٛد خوٗن تہِ ٲسۍ چٮ۪وان۔ چیوٚو نہٕ حضرت امی جابرن چیوٚو خوٗن رضی اللہ تعالیٰ عنہ۔ حضرت نبی علیہ السلام لگنو پشنا، یِتھ پٲٹھۍ کپنگ آز ونان چھِ أسۍ حض انگریزی پٲٹھۍ۔ کینٛہہ خوٗن کوٚڑ زٲیِد نٮ۪بر نبی علیہ الصلوۃ والسلام، سُہ کتہِ اوس ترٛاوُن؟ سُہ اوس کُنہِ جایہِ پاک جایہِ ترٛاوُن۔ حضرت جابر چھِنہٕ کُنی جایہِ تہِ ترٛاوُن، تِم چھِ ڈکھراے یِوان بۄن وٲلِتھ۔ یہِ کیٛاہ چیٖز اوس؟ محبت اوس نبی علیہ الصلوۃ والسلامُن۔ حضرت ام سلمہ چھِ سٲنِس نبی سُنٛد پِشابہِ مُبارک چٮ۪وان۔ خصائص الکبریٰ منٛز چھِ علامہ سیوطیَن روایت نقل کٔرمٕژ۔ سمجھ چھا یِوان حض؟ یِمن صحابہٕ صٲبن یوٗت محبت آسہِ تہٕ تِمن کیٛاہ مسلہٕ اوس، تِم کرِ ہا نا نکاح وِزِ اطلاع پننِس نبیَس؟ ہیٚکہِ ہا نا کٔرِتھ کِنہٕ کِہیٖنۍ نہٕ؟ تِم وَنہِ ہا نا پننِس نبیَس، حضرت، مےٚ آسُن نکاح کرُن، مگر تِمو سمجھ سون نبی کتھ چیٖزس منٛز گژھِ رٲضۍ۔ تِمو سمجھ سون حبیب کتھ چیٖزس منٛز گژھِ خۄش۔ تِمو سمجھ کہِ سون دیٖن کمہِ سۭتۍ گژھِ آباد۔ یوٗت أسۍ سادگی سان نکاح کرو، تیوٗت نبی تہِ خۄش، تیوٗت دیٖن تہِ آسہِ یہِ ہسا یہِ پھٲلہِ اور تیوٗت خۄداے تہِ آسہِ رٲضۍ۔ تِمو سمجھ نہٕ یہِ چیٖز کینٛہہ کہِ أسۍ پھٕٹاوو ڈنڈول حض۔ ہاں، نکاحس منٛز چھُ اعلان، مگر اعلانُک معنی چھُنہٕ یہِ کینٛہہ کہِ، سمجھ آوا؟ دیگہٕ پکاوو۔ اعلانُک مقصد چھُنہٕ یہِ کینٛہہ کہِ أسۍ لاگو بینڈ باجہ۔ أڑۍ چھِنہ کینٛہہ باطل استدلال کران، یۄس مشکاتس منٛز روایت چھِ، "اعلنوا بالنکاح ولو بالدف"، تُہۍ کٔرِو نکاحُک اعلان، اگر ژےٚ دف پیوٚو بجاوُن۔ دفُک معنی گوٚو، یعنی خوب اعلان کٔرِو نکاحُک۔ کیٛاہ کٔرِو؟ اور سُہ کِتھ پٲٹھۍ گژھِ خوب اعلان؟ فرمووُکھ، "وجعلوه فی المساجد"، نکاح کٔرِو مسجد منٛز۔ کتہِ کٔرِو؟ اوے چھُس مستحب جمعہ دۄہ نکاح کرُن اور مسجد پاکس منٛز نکاح کرُن۔ واریاہ دپان، "نہ حض، مسجد پاکس منٛز نکاح چھا کرُن؟" راتھ اوس أکِس جایہِ نکاح، تٔمۍ کورِ مٲلۍ مون، دوٚپ، "نہ حض، گرِ کرو نکاح۔" دوٚپُکھ، "ہے، تٔمِس دٔپِو گرِ، مسجد پاکس منٛز کرو، برکت یی۔" دوٚپمَس، "نہ حض، مولوی صٲب، مےٚ چھُ برکت گرِ ضروٗرت، مےٚ چھُ مسجد پاکس منٛز برکت ضروٗرت۔" مےٚ دوٚپُس، "ہے، گژھِ یی برکت، نکاحس یی برکت، کمہِ ذٔریعہٕ؟ اگر أسۍ مسجد منٛز نکاح کرو۔" تٔمۍ مونُے نہٕ بِچٲرۍ، تٔمۍ اوس سمجھ نہٕ یورٕ کینٛہہ۔ حالانکہ ٹھیٖک ٹھاک أکِس پوسٹس اوس، معلوم سپدِ یوٚتام نہٕ دیٖنٕچ سوٗجھ بوٗجھ آسہِ، توٚتام دُنیا چھُنہٕ بکار یِوان کِہیٖنۍ تہِ۔ تٔمۍ سمجھُے نہٕ بالکل کانٛہہ چیٖز۔ اعلیٰ أکِس پوسٹس۔ دوٚپمَس، مولوی صٲبَس ؤنِو، مہربٲنی کٔرِتھ، اَسہِ چھِ گرس برکت ضروٗرت، ژٕ یہِ سون، اگر ژٕ اَتہِ اَندر آسکھ تہٕ برکت یی، نکاحس یی برکت۔ مےٚ دوٚپُس، تٔمِس ؤنِو، خۄداے سٕنٛدِس بنٛدس نبیو فرموو، اگر تُہۍ مسجد منٛز نکاح کٔرِو، برکت یی تہٕ یہِ نکاح گژھِ آباد۔ تٔمۍ سمجھُے نہٕ بِچٲرِس۔ سمجھ آوا؟ اس لیے گژھِ مزاج بناوُن کتہِ نکاح کرُن؟ مسجد پاکس منٛز۔ یوٗتاہ انسان مسجد پاکس منٛز نکاح کرِ، تیوٗت گژھِ بابرکت یہِ نکاح بنہِ۔ مسجد چھِ پنٕنۍ برکت آسان اور یہِ چھِ خۄداے سٕنٛز رحمت برسان۔ یِم چیٖز مسجد منٛز طے گژھن، تِمن منٛز تہِ چھِ برکت۔ ییٚلہِ نکاح چھُ مسجد پاکس منٛز گژھان تہٕ برکت چھِ یِوان۔ یہِ کِنہٕ کِہیٖنۍ نہٕ حض؟ گرس منٛز چھَنہٕ سۄ برکت آسان کینٛہہ، یۄس کتھ منٛز چھِ؟ یتھ مسجد منٛز چھِ برکت آسان حض۔ تہٕ اس لیے سون نبی اوس یژھان مسجد منٛز گژھِ نکاح گژھُن اور سیوٚد تہٕ سادگی سان گژھِ گژھُن نکاح۔ تہٕ یِم چیٖز گژھن نہٕ، خرچات وغیرہ گژھِ بالکل انسان کم کرُن۔ أتھۍ کَرے مےٚ عرض، خرچات کتھ چھُنہٕ بہٕ کران تفصیٖل کینٛہہ، بس بہٕ گٔژھ چیٖزٕے یوت حض۔ یُس یہِ سورُے وازٕ پان پاز وَنہِ، یہِ کیٛاہ چھُ؟ یہِ کیٛاہ چیٖز چھُ؟ فضوٗل خرچی چھَنہٕ اَسہِ۔ یہِ چھُ نِکہٕ کانٛہہ حصہٕ؟ یہِ چھا نِکُک حصہٕ آسان؟ یہِ مِٹھٲے، تِم ٹوکری، کیٛاہ تاکہِ تہٕ عجیٖب و غریٖب نا حض، تیٖتۍ چیٖز چھِ اَسہِ سۭتۍ نِکاح سۭتۍ جوڑمٕتۍ اِنسانو حض۔ اَکھ غریٖب اِنسان چھُ دَپان، مَرٕ ہا مگر نِکاح کَرٕ ہا نہٕ کینٛہہ۔ صحیح چھا حض کِنہٕ غلط چھُ؟ تیٖتۍ چیٖز نہ، حالانکہ نِکاح کَتھ چھُ ناو؟ فقہاء کرام چھُ لیکھمُت، النکاح ینعقد بالایجاب والقبول، بس یِژٕے چھِ داستان ٹوٹل نِکاح۔ نکاح گوٚو لڑکہٕ تہٕ لڑکی کرن پانہٕ ؤنۍ ایجاب و قبول، امہِ پتہٕ چھُ أمِس مہر مقرر کرُن۔ مہر تہِ کوٗتاہ چھُ؟ کم سے کم مہر ہیٚکہِ انسان 10 درہم مقرر کٔرِتھ۔ سُہ چھُ ٹوٹل 15 یا 2000 رۄپیہِ یِوان، ٹوٹل 1500 یا 2000 یِوان۔ یُتُے چھُ نکاح، یہِ کوٗتاہ سیوٚد سادٕ چھُ؟ غریٖب ہیٚکیٛاہ کٔرِتھ؟ اگر حض اتھ نیچس پٮ۪ٹھ أسۍ واتو، ہیٚکیٛاہ کٔرِتھ کِنہٕ کِہیٖنۍ نہٕ؟ اکھ بِچور یتیٖم، ییٚمِس نہٕ مکان تہِ چھُ کینٛہہ، سُہ تہِ ہیٚکہِ نکاح کٔرِتھ۔ اگر أسۍ واقعی یُس شریعتن اَسہِ نکاح عطا کریو نا، اگر أسۍ تَمہِ مزاج مُطابق نکاح کرو، یہِ تمام بے حیٲیی تہٕ بے شرمی گژھِ دوٗر۔ کورِ مول چھُ پریشان، بہٕ کرٕ ہا کورِ نکاح، مگر مولوی صٲب کرٕ کیٛاہ؟ گۄڈٕ گژھِ مےٚ یوٗت تہٕ تیوٗت مالُک اکھ ڈھیر آسُن جمع، اس لیے پتہٕ یِن نا باراتی۔ سمجھ آوا؟ اَسہِ اوس اکھ مُفتی صٲب دوٚپُن، یِمن گٔے ڈاکوٗ، کٕم گٔے حض؟ یِم گٔے، اکھ ڈاکوٗ چھُ ترٛاوان راتھ کیُتھ ڈاکہٕ، بیٛاکھ چھُ ترٛاوان دۄہلہِ ڈاکہٕ حض۔ اور بیٚیہِ چھِ اَصٕل پٲٹھۍ گونٛسَل پونٛسَل وَٹ دِتھ یِوان تِم حض۔ عزت سان پینٹ شرٹ وینٹ شرٹ، اکھ چھُنہ یِوان حض راتھ کیُتھُے، سُہ چھُ دٲر ژَٹان تہٕ اَژان حض، سُہ چھُ اَصٕل پٲٹھۍ، أمِس چھُ مال وال یِوان لگاونہٕ حض۔ ڈیکوریشن ویکوریشن یِوان لگاونہٕ أمِس ڈاکوٗ سٕنٛدِ خٲطرٕ۔ حقیٖقت چھِ یہِ حض، کورِ مٲلِس چھُنہٕ بِچٲرِس کٕہٕنۍ بورُے حض۔ اکھ دی بیٹی تہٕ بیٚیہِ ییٖتۍ اخراجات نہٕ، بالکل سیوٚد سادٕ نکاح۔ کٔشیٖرِ منٛز چھِ تیٖژ غریٖب بٔچی حض، یِم بِچارِ وَدان چھِ بالکل، تِمن چھُنہٕ ہٮ۪کان نکاح کٔرِتھ کٕہٕنۍ۔ کَرٮ۪کھ کُس نکاح؟ تِمن کۄس موج کَرِ تہٕ کُس مول کَرِ تِمن نکاح؟ ییٚمِس بِچٲرِس کالَس سُمب بَتہٕ چھُنہٕ کینٛہہ، تہٕ سُہ کَتہِ ہیٚکہِ پننہِ بیٹی نکاح کٔرِتھ، ییٚلہِ ییٖتۍ خرافات آسن اُمتن قٲیِم کٔرمٕتۍ حض؟ تہٕ بہرحال بہٕ چھُس عرض کران، اَتھ نکاحَس منٛز چھُ دۄشوَے طرفہٕ کیٛاہ کَرٕنۍ؟ خرچات کم کَرٕنۍ۔ خٲلی چھِ شریعت، لڑکہٕ وٲلۍ گژھن خۄش، خٲلی چھِ شریعت مہر لازم کران نکاحَس منٛز۔ کِنہٕ سۄن؟ تُہۍ دیٖزیو مےٚ جواب، اگر بہٕ غلط چھُس، تُہۍ سمجھٲیزیو مےٚ۔ سۄن چھا شریعتن مقرر کوٚرمُت؟ یہِ سۄن تہِ چھا کانٛہہ چیٖز شریعتس منٛز؟ ہاں، کانٛہہ انسان دَکہٕ دِیہِ نہٕ کینٛہہ، سۄن تھٲیتن۔ مگر بہٕ چھُس عرض کران، ییٚتہِ چھُ لٲزِم کہِ اکھ گوٚو مہر تہٕ بیٚیہِ گژھِ تَمہِ برونٛٹھ کینٛہہ سۄن وۄن تہِ۔ مےٚ دوٚپ أکِس نوجوانَس، ژٕ کٔرۍ زِ نکاح۔ دوٚپُن، نہ حض، یُتھُے أسۍ تور گٔے لڑکی وٕچھِنۍ، تِمو دوٚپ، 10 لَچھَن گژھِ سۄن آسُن۔ 10 لَچھَن۔ مہر گوٚو الگ حض، بیٚیہِ کٔژَن لَچھَن؟ دوٚپُن، نہ حض، مولوی صٲب، تیوٗت کَتہِ اَنو؟ مےٚ اوترَے پنٛنِس بٲیِس أکِس نکاح کوٚر حض۔ واقعی گٔیا تبٲہی اُمتس کِنہٕ کِہیٖنۍ نہٕ حض؟ گوٚو بے حیا معاشرٕ بٔنِتھ کِنہٕ کِہیٖنۍ نہٕ؟ مےٚ اوس تٔمِس دَپ، کر ژٕ 10 لَچھَن ہٕنٛز تلاش حض، کر ژٕ 10 لَچھَن ڈِمانڈ سۄنٕچ، تھاوَن أتی بہٕ تہِ، ییٚلہِ نہٕ یہِ تباہ تہٕ برباد گژھی بیٹی، پَتہٕ وَدٮ۪کھ، پَتہٕ چھُ وٕچھکھ انجام کیٛاہ چھُ بے دیٖنی۔ واقعیتاً حض، اَسہِ کوٚر دۄشوٕے طرفو گٔے واریاہ زیادٕ زیادتی۔ گوٚبُر مول تہِ چھُ زیادتی کران تہٕ کورِ مول تہِ چھُ زیادتی کران۔ واریاہ زیادٕ زیادتی چھُ دۄشوٕے طرفو گژھان۔ ییٚلہِ دۄشوٕے طرفو انسان دیٖندٲری ملحوظ تھاوِ، لڑکہٕ وول تہِ دَپہِ، مےٚ چھِ دیٖندٲری ملحوظ تھاوٕنۍ، کورِ مول تہِ دَپہِ، مےٚ چھِ دیٖندٲری ملحوظ تھاوٕنۍ، تُہۍ وٕچھزیو، ییٚلہِ یہِ سٲرٕے سٲنۍ کٔشیٖر آباد گژھِ نہٕ کِہیٖنۍ، تیٚلہِ ؤنۍزیو۔ سٲرٕے کٔشیٖر گژھِ۔ کانٛہہ غریٖب سے غریٖب بیٹی گرن منٛز بے جوڑ روزِ نہٕ کینٛہہ۔ کانٛہہ غریٖب سے غریٖب لڑکہٕ بے نکاح روزِ نہٕ گرن منٛز کینٛہہ۔ روزِ حض؟ کیٛاہ کرُن کیٛاہ چھُ حض؟ اس لیے چھُ بہرحال سارنٕے حضراتن گُزٲرِش، بہٕ چھُس نہٕ خاص یِمن دۄن طبقن ونان کینٛہہ، سارنٕے حضراتن چھِ گُزٲرِش، ییٚمہِ ساتہٕ تہِ أسۍ نکاح کرو، سون نکاح گژھِ نبی سٕنٛدِ دیٖنہٕ مُطابق آسُن۔ سون نکاح گژھِ نبی سٕنٛدِ مزاج تہٕ منشا مُطابق آسُن۔ اور سانہِ نکاح ذٔریعہٕ گژھِ غریٖبس آسٲنی گژھٕنۍ، نہ کہِ غریٖب گوٚژھ بِچور خودکشی کرنس تیار گژھُن۔ چھُنہ واریاہ کران؟ یہِ چھُنہٕ پروردگارن مال امہِ موٗجوٗب دیُتمُت کینٛہہ کہِ غریٖبن ستاوو أسۍ۔ یہِ مال چھُنہٕ امہِ موٗجوٗب کِہیٖنۍ تہِ۔ یہِ ہسا چھُ مالدارن دَپان، نہ حض مولوی صٲب، مال چھُم، ییٚلہِ نہٕ آز کَرٕ پَتہٕ کیٛاہ کَرٕ؟ نہ، امہِ موٗجوٗب چھُنہٕ مال کینٛہہ کہِ نبی سٕنٛدِس دیٖنَس ستاوو أسۍ۔ یہِ اُمت کَرہون پریشان۔ یِمن مال چھُ خۄداے سٕنٛدِ وَتہِ منٛز کَرٕنۍ خرٕچ، غریٖبن غُربان دِنۍ، مگر اَمہِ ساتہٕ نکاح آسہِ کَرُن، سیوٚد سادگی سان کَرو، کٕہٕنۍ بالکل کانٛہہ زٲیِد خرچہٕ تھاوو نہٕ اَتھ منٛز کینٛہہ۔ تِمٕے خرچات یِم شریعتن اَسہِ پٮ۪ٹھ لٲزِم کٔرۍ، بس تِمٕے خرچات گژھن آسٕنۍ۔ باقٕے سٲری خرچات کنڈم، سارے دعوتہٕ کنڈم، تمام چیٖز ختم، تاکہِ بہٕ دَپہٕ، بہٕ گوٚژھُس تیُتھ نکاح کَرُن یُس غریٖبَس خٲطرٕ اَکھ وَتھ نی ہموار کَرِ۔ صحیح چھا حض کِنہٕ غلط چھُ؟ اَدٕ تُہۍ دِیِو جواب۔ میون نکاح گژھِ تیُتھ آسُن یُس غریٖبَس خٲطرٕ وَتھ ہموار کَرِ، نہ کہِ میون نکاح ذٔریعہٕ گژھِ غریٖبَس بِچٲرِس مُصیٖبت نظرِ گژھِ۔ أسۍ کرو سٲری انشاءاللہ۔ کورِ مٲلۍ تہِ کرن ارادٕ، گوٚبرٕ مٲلۍ تہِ کرن ارادٕ، اور خصوصاً جوان کرن ارادٕ۔ سٲرٕے کمان کٔمِس اَتھِ چھِ آسان؟ دَپ، مےٚ چھُنہٕ ترنٕے، مےٚ چھُنہٕ ترنٕے۔ ییٚلہِ بہٕ نکاح کرٕ، نبی سٕنٛدِ سُنت مُطابق کرٕ۔ واقعتاً حض، ییٚلہِ جوان گژھِ تیار گژھِ، بہٕ نیرٕ ژٔلِتھ۔ تیٚلہِ چھُنہٕ مےٚ کرُن۔ بہٕ چھُس دَپان، سٲرٕے تَمہِ ساتہٕ بٹن کٔمِس اَتھِ چھُ آسان؟ ریموٹ۔ لڑکس اَتھِ، نوجوانس اَتھِ۔ دوٚپُس، نیٖرِو، مےٚ چھُنہٕ ضوٚرَتھ کینٛہہ۔ ییٚلہِ تُہۍ نبی سٕنٛدِ دیٖنہٕ مُطابق کٔرِو، کرہو بہٕ نکاح۔ اگر نہٕ عینِ نکاح وِزِ، اگر تَتہِ کانٛہہ خرافات اوسُو، مہراز صٲب یی واپس تٔمِس۔ چھُ أتی، سورُے أتی پڑھا۔ حقیٖقت چھِ یہِ حض، اگر نوجوان بیدار، مےٚ کوٚر نا عٲدی، اگر نوجوان بیدار گژھِ، وٕچھو سمجھا کِنہٕ والد صٲب کُم ووٹ کَرِ حض؟ سمجھ آو؟ دوٚپُس نہ۔ ژٕ کر میانہِ والد صٲب، ژٕ چھُکھ میانہِ کلُک تاج، مگر میٲنِس نبی سٕنٛدِ دیٖنس گژھِ نہٕ خلاف ورزی گژھٕنۍ، یہِ اُمت گژھِ نہٕ تباہ تہٕ برباد گژھٕنۍ کینٛہہ۔ تہٕ أسۍ چھِ بس پنٕنۍ خواہشات پوٗرٕ یژھان کرٕنۍ۔ نہ، یہِ چھُنہٕ اَسہِ کرُن کینٛہہ۔ أسۍ چھِ مُسلمان، اَسہِ چھِ گۄڈٕنیتھ نبی سٕنٛز لاج تھاوٕنۍ، نبی سٕنٛدِ دیٖنٕچ لاج۔ أسۍ سٲری کرو انشاءاللہ ارادٕ، أسۍ اگر نکاح کرو، دیٖنہٕ مُطابق کرو۔ سمجھ آو؟ سانہِ نکاح ذٔریعہٕ گژھِ کٲنٛسہِ غریٖبس بِچٲرِس پریشٲنی گژھٕنۍ، کانٛہہ غریٖب کوٗر گژھِ نہٕ گژھٕنۍ روٗزِتھ کینٛہہ۔ اگر تُہۍ اَسہِ سۭتۍ یِیِو نا کینٛژن دۄہن، بہٕ ہاوو کِتھ پٲٹھۍ چھِ غریٖب بیٹی آسان بِچٲرۍ اوٚش بہاوان حض۔ وجہ کیٛاہ؟ یہِ کوٚر اَسہِ خرٲبی حض۔ یہِ کوٚر تۄہہِ تہِ، یہِ چھُ اَمیُک مُجرِم۔ چھا حض کِنہٕ کِہیٖنۍ؟ أسۍ مانوا یا نہ مانوا؟ بہٕ چھُس مُجرِم، تُہۍ چھِو مُجرِم۔ اَسہِ میلیو مال تہٕ اَسہِ دوٚپ، نہ، وۄنۍ چھُ یہِ مےٚ خۄش گژھِ تہِ کَرٕ بہٕ۔ اَسہِ سوٗنٛچ نہٕ ہُمَن کیٛاہ بَنہِ پَگاہ۔ سوٗنٛچا؟ واریاہ غریٖب تِم نوجوان یِم نکاح یژھان کرُن، مگر کٔرِتھ چھِنہٕ ہٮ۪کان کینٛہہ۔ تہٕ پتہٕ چھُ ییٚلہِ نہٕ نکاح میلہِ اِنسانس، پتہٕ چھُ اِنسان حرام کامہِ ذٔریعہٕ پنُن تقاضہٕ نِوان پوٗرٕ کٔرِتھ۔ اور امیُک سورُے کریڈٹ چھُ سٲنِس نامہ اعمالس۔ صحیح چھا کِنہٕ غلط چھا؟ اس لیے أسۍ کرو انشاءاللہ ارادٕ حظ۔ بیٚیہِ صحیح بیان گوٚو واریاہ تفصیٖلی۔ أسۍ کرو کم سے کم اکھ ارادٕ یتھ مجلس منٛز۔ نوجوان تہِ کرن ارادٕ، سٲری والدین تہِ کرن ارادٕ۔ ییٚمہِ ساتہٕ أسۍ پننٮ۪ن اولادن نکاح کرو، گۄڈٕنیتھ تھاوو پننِس نبی سٕنٛدِ دیٖنس مدِ نظر۔ تمہِ نٮ۪بر نیرو نہٕ انشاءاللہ، چاہے مےٚ علاقہٕ وٲلۍ رٲضۍ گٔژھۍ یا نہ گٔژھۍ، مےٚ گرٕ وٲلۍ خۄش گٔژھۍ یا نہ گٔژھۍ، مگر مےٚ چھُ گۄڈٕنیتھ پنُن نبی تہٕ پنُن خداے رب خۄش۔ سُہ مےٚ گوٚو خۄش تہٕ جو تو میرا تو سب میرا، یہ زمین میری فلک میرا، اگر تو اک نہیں میرا تو کوئی شے نہیں میری۔ مےٚ گژھِ سُہ خۄش گژھُن، مےٚ کیٛاہ چھُ دُنیا والٮ۪ن کرُن، تِم مےٚ خۄش گژھِ یا ناراض گژھِ، میون پروردگار تہٕ میون نبی گژھِ مےٚ ناراض گژھُن کِہیٖنۍ۔ بس مۄکلے داستان۔ یہِ تھایہِ اِنسان ذہنس منٛز۔ پتہٕ چھِ یِم سٲری تمام یِم یِمن چھُ اُلجھن، تِم چھِ پانے چُٹکِین منٛز دوٗر گژھان۔ اللہ تعالیٰ دِیِن وَنُن بوزُن۔